منٛزٕے اتھ جنگس منٛزٕے شہید گٔے، تِم شہداء کروکھ یاد، خصوصاً امام شہداء حضرت آیت اللہ العظمیٰ سید علی خامنائی، یتھ شب جمعس پٮ۪ٹھ کرون یاد ببرکت صلوات بر محمد و آل محمد۔ شب جمعہ چھِ سُہ شب یتھ شبس منٛز دعا مستجاب گژھان چھِ۔ شب جمعہ چھِ سُہ شب یتھ شبس منٛز ملائک نازل چھِ گژھان، یِم اموات خیرات صدقات خٲطرٕ پراران چھِ آسان۔ انسان اگر نہٕ رۄپیہِ دولت یِم چیٖز کرِ خیرات، کم سے کم ساروٕے کھۄتہٕ بٔڑ دولت تہٕ برکت واجِنۍ یۄس خدا صٲبن قرار چھِ دِژمٕژ، سُہ چھِ صلوات بر محمد و آل محمد۔ اللهم صل على محمد وآل محمد۔ بہرحال، ایام چھِ، ایام چھِ ایام عزا، ایام عزا یس سید الشہداء حضرت ابا عبداللہ الحسین۔ کینٛہہ نکات تُہنٛدِس خدمتس منٛز عرض کرو، یِم نکات تہنٛدِ خٲطرٕ تہٕ سانہِ خٲطرٕ باعث نجات و باعث مسرت و باعث برکت آسن۔ بہرحال، یُس مےٚ حدیث پاک تُہنٛدِس خدمتس منٛز عرض کوٚر، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان فاطمہ زہرا صلوات اللہ علیہس، دپان چھُس، یا فاطمہ، کل عین باکیۃ یوم القیامہ۔ وارٕ بوٗزِو یہِ حدیث شریف، پتہٕ کرو برونٛہہ کُن اتھ پٮ۪ٹھ أسۍ توجہ۔ فرماوان، یا فاطمہ، کل عین باکیۃ یوم القیامہ، ہر اکھ أچھ، ہر اکھ انسان، ہر اکھ أچھ مینز ہر اکھ انسان آسہِ قیامت کہِ دۄہ ودان۔ یوم القیامہ، یعنی قیامت کہِ دۄہ آسہِ پرٛٮ۪تھ اکھ انسان، پرٛٮ۪تھ اکھ أچھ ودان۔ الا عین بکت علی مصائب الحسین علیہ السلام، مگر سُہ اکھ أچھ آسہِ نہٕ ودان کینٛہہ، سُہ اکھ انسان آسہِ نہٕ ودان کینٛہہ، ییٚمۍ امام حسین علیہ السلامس دُنیاہس منٛز ووٚدمُت آسہِ۔ فإنها ضاحکۃ، سُہ أچھ تہٕ سُہ انسان آسہِ ضاحکۃ، اسان، اسوُن آسہِ، اسان آسہِ، مستبشر، مسرور آسہِ، بنعیم الجنہ، جنت نعیمس منٛز۔ یعنی غرض چھِ امہِ حدیث پاکُک روایتُک کہِ یُس انسان دُنیاہس منٛز امام حسین علیہ السلام سٕنٛدٮ۪ن مصائبن پٮ۪ٹھ ودِ، امام حسین علیہ السلام سٕنٛدٮ۪ن مظالمن پٮ۪ٹھ ودِ، ییٚمہِ ساتہٕ محشر لگہِ، سٲری آسن پننیو اعمالو سۭتۍ، پننیو گۄنہو سۭتۍ پریشان، پننیو گۄنہو سۭتۍ ودان، مگر سُہ اکھ أچھ آسہِ نہٕ، سُہ انسان آسہِ نہٕ ودان کینٛہہ، ییٚمۍ دُنیاہس منٛز امام حسین علیہ السلامس ووٚدمُت آسہِ۔ بہرحال، ایام چھِ یِمے چلان، ایام چھِ یِمے ایام عزا چلان۔ وۄنۍ چھُ سوال، یہِ ودُن، یہِ کتہِ ودِ؟ یہِ چاہے انسان مرثین منٛز ودِ، یہِ مجلس منٛز ودِ، یہِ دعاہس منٛز ودِ، یہِ نوحہ خوٲنی منٛز ودِ، ییٚتھٮ۪ن تہِ یہِ تنہا ٲسۍتن، یہِ اجتماعس منٛز ٲسۍتن، یہِ انفرٲدی ٲسۍتن، یہِ ییٚتھٮ۪ن آسہِ، ییٚتھٮ۪ن تہِ یہِ مظلوم کربلا امام حسین علیہ السلامس پٮ۪ٹھ ودِ، قیامتس منٛز آسہِ نہٕ یہِ أچھ ودان کینٛہہ، بلکہِ یہِ آسہِ مسرور، یہِ آسہِ ضاحکۃ۔ بہرحال عزیزان گرامی، مجلس چھِ، ییٚمہِ ساتہٕ أسۍ مجلس امام حسین علیہ السلامس منٛز یِوان چھِ، امہِ مجلس ہُنٛد مقصد چھنہٕ آسان ودنُے یوتن کینٛہہ۔ امہِ حدیث نِش چھنہٕ مراد کہِ انسان یی مجلس منٛز، یہِ ہے خٲلی ودنُے یوتن امام حسینس پٮ۪ٹھ، یہِ ودی یوتن امام حسینس پٮ۪ٹھ، بلکہِ اکھ پہلو چھُ ودنُک۔ ییٚمہِ ساتہٕ أسۍ ودنُک فلسفہٕ چھِ وٕچھان، ودُن کیازِ چھِ، ودِ کیازِ انسان؟ یتھ مجلس منٛز ودنُے چھُ انسانس باعث نجات، ودنُے چھُ اتھ مجلس منٛز انسان سٕنٛز عبادت۔ ییٚمہِ ساتہٕ یہِ مجلس منٛز یی، یہِ کرِ گِریہ امام حسینس پٮ۪ٹھ، یہِ چھِ عبادت۔ یہِ کرِ گِریہ امام حسین علیہ السلامس پٮ۪ٹھ، أمِس چھِ نجات میلان۔ مگر یہِ گژھِ نہٕ ماتم دٲری تہٕ یہِ مجلس گژھِ نہٕ خٲلی ودنُے یوتن بنُن کینٛہہ، مےٚ چھُ ودُن، مےٚ چھُ ودُن امام حسینس، نہ۔ مقصد گژھِ نہٕ امہِ مجلس ہُنٛد ودنُے یوتن آسُن کینٛہہ، بلکہِ یِمن مجالسن ہُنٛد مقصد، یِمن مجالسن ہُنٛد مراد چھُ أکِس انسانس وٲجِب تہٕ لٲزِم زانُن۔ أسۍ ہے مجلس کران چھِ، کیازِ چھِ کران؟ أسۍ ہے مجلس منٛز یِوان چھِ، کیازِ چھِ یِوان؟ انسان چھُ اتھ مجلس منٛز وقت پنُن دِوان، اتھ مجلس خٲطرٕ چھُ انسان مال پنُن دِوان، اتھ مجلس خٲطرٕ چھُ انسان کارٕبار تراوان، اتھ مجلس خٲطرٕ چھُ انسان جمع گژھان أکِس جایہِ۔ وجہ کیٛاہ چھُ؟ مقصد کیٛاہ چھُ؟ مراد کیٛاہ چھُ امیُک؟ مقصد کیٛاہ چھُ اتھ مجلس منٛز گژھنُک؟ ییٚلہِ انسان مجلس حسینیُک مفہوم، مجلس حسینیُک مقصد سمجھِ، ادٕ یی أمِس امام حسین علیہ السلام سمجھ۔ ییٚلہِ یہِ مجلس ہُنٛد مقصد سمجھِ، بہٕ کیٛازِ چھُس جمع گژھان، بہٕ کیٛازِ مجلس منٛز گژھان، بہٕ کیٛازِ اتھ منٛز ٹایم دِوان، بہٕ کیٛازِ وقت دِوان، ییٚمہِ ساتہٕ أمِس یِم چیٖز مدِ نظر تھٲیِتھ مجلس منٛز گژھان چھِ، تیٚلہِ چھِ حسینیتٕچ حقیٖقتن پٮ۪ٹھ حق ادٲیی گژھان۔ تیٚلے چھِ یہِ حقیٖقی عزادار بنان، تیٚلے چھِ یہِ حقیٖقی حسینی بنان، تیٚلے چھِ یہِ حقیٖقی اہل بیت اطہارن ہُنٛد مانن وول بنان۔ ییٚمہِ ساتہٕ یِہوٚے انسان امہِ کربلہُک مقصد چھِ سمجھان، امہِ عزادٲری ہُنٛد مقصد چھِ سمجھان، امہِ مجلس ہُنٛد مقصد چھِ سمجھان، پتہٕ چھُ یِہوٚے انسان اتھ مقامس پٮ۪ٹھ واتان، یہِ چھُ مقصد حسین بیان کران، یہِ چھُ مراد حسین بیان کران۔ مثلِ مقام معظم رہبری یِم شہید گٔے، تِمو فرمو مثلی، امام حسین سُنٛد کلام، مثلی لا یبایع مثلہ۔ یعنی امام حسینن فرمو کربلاہس منٛز یُس مےٚ ہیوٗ آسہِ سُہ کرِ نہٕ، یعنی حسینس ہیوٗ آسہِ سُہ کرِ نہٕ کُنہِ تہِ زمانس منٛز، کُنہِ تہِ طریٖقہٕ، کُنہِ تہِ لحاظ، کُنہِ تہِ وقتہٕ کرِ نہٕ یہِ یزیدس ہِوِس کردار، یزیدیس ہِوِس انسانس سۭتۍ بیعت کِہیٖنۍ تہِ۔ کیازِ؟ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ مقام معظم رہبری ییٚمہِ ساتہٕ وٕچھ زمانُک یزید کُس چھُ، وقتُک یزید کُس چھُ، أمۍ ووٚن، دوٚپُن، نہ، بہٕ ہٮ۪کہٕ نہٕ أمِس سۭتۍ کٔرِتھ بیعت کِہیٖنۍ تہِ نہٕ۔ بہٕ ہٮ۪کہٕ نہٕ أمۍ سٕنٛز بیعت کٔرِتھ کِہیٖنۍ۔ کیازِ؟ بہٕ چھُس تَمہِ مکتبُک مانن وول، بہٕ چھُس تٔمِس امام سُنٛد مانن وول، ییٚمۍ مےٚ درس کربلاہس منٛز دیُتمُت چھُ، مثلی لا یبایع مثل یزید۔ مےٚ ہیوٗ کرِ نہٕ یزید سٕنٛز بیعت کینٛہہ۔ یہِ دیُت ہٲیِتھ مقام معظم رہبری۔ امام حسین علیہ السلامن کوٚر کربلاہس منٛز بیان کہ ذلت کی زندگی سے عزت کی موت بہتر ہے۔ اور تٔتھۍ نقشے قدمس پٮ۪ٹھ ییٚمہِ ساتہٕ مقام معظم رہبری پکان چھِ، تِمو کوٚر پنُن جان قربان، مگر وقتہٕ کِس یزید سٕنٛز بیعت کٔرٕکھ نہٕ۔ یہِ کتہِ چھُ ہیٚچھان انسان؟ یہِ چھُ یِموٕے مجالسو منٛز ہیٚچھان۔ یہِ کتہِ چھُ انسان ہیٚچھان؟ یہِ چھُ یِموٕے، امام حسین علیہ السلام سُنٛد کردار، رفتار چھِ یِمنٕے مجالسن منٛز، أتھۍ ماتم دٲری منٛز، أتھۍ عزادٲری منٛز انسان ہیٚچھان۔ بس یِمن مجالسن ہُنٛد مقصد گژھِ أکِس انسانس سمجھ یُن۔ وۄنۍ چھُ سوال، یِمن مجالسن ہُنٛد مقصد کیٛاہ چھُ؟ یِمن مجالسن ہُنٛد مُراد کیٛاہ چھُ؟ کیٛاہ یِمن مجالسن ہُنٛد چھا مُراد ژٕ یہِ گٲنٛٹس کھنٛڈس امام حسین علیہ السلام سٕنٛز عزادٲری کرکھ، وۄتھکھ تہٕ نیرکھ؟ یہِ چھا مُراد؟ نہ۔ کیٛاہ یہِ چھا مُراد کہِ ژٕ یِکھ، ژٕ وَدَکھ امام حسین علیہ السلامس 10 مِنٹن، 20 مِنٹن، أڑِس گٲنٛٹس، گٲنٛٹس وَدَکھ امام حسین علیہ السلام سٕنٛدِ مظالمن پٮ۪ٹھ، وۄتھکھ تہٕ نیرکھ؟ نہ، یہِ چھَنہٕ مقصد کینٛہہ، بلکہِ یہِ چھُ اکھ وِنٛگ، اکھ حصہٕ چھُ امہِ عزادٲری ہُنٛد مظلوٗمِ کربلا امام حسینس پٮ۪ٹھ وَدُن۔ تُہۍ وٕچھِو، ذٲکِر ییٚمہِ ساتہٕ یِوان، یہِ چھَنہٕ گۄڈَے مصائب پران، عالمِ دیٖن یِوان، یہِ چھَنہٕ گۄڈَے مصائب پران، یہِ چھُ ٲخرس مصائب پران۔ گوٚو، امیُک مُراد چھُ گۄڈٕ اَسہِ سمجھُن، پتہٕ چھُ اَسہِ امام حسینس پٮ۪ٹھ وَدُن۔ اَسہِ چھُنہٕ گۄڈَے امام حسینس پٮ۪ٹھ وَدُن، بلکہِ مظلوٗمِ کربلا چھُ اَسہِ وَنان، ژٕ وَد گۄڈٕ پننِس حالس پٮ۪ٹھٕے۔ ژےٚ کُس حال چھی؟ ژٕ کتھ گُمرٲہی منٛز چھُکھ؟ ژٕ کتھ جہالتس منٛز چھُکھ؟ پتہٕ وَد ژٕ امام حسین سٕنٛدٮ۪ن مصائبن پٮ۪ٹھ۔ بس مُراد تہٕ مقصد چھُ یِمن مجالسن ہُنٛد۔ بس مُراد کیٛاہ چھُ؟ گۄڈٕنیُک مُراد یُس امہِ مجلس ہُنٛد چھُ، سُہ گٔے دیٖنی بیدٲری گژھِ امہِ مجلس سۭتۍ گژھٕنۍ۔ بیدٲری گژھِ گژھٕنۍ، مگر دیٖنی بیدٲری گژھِ گژھٕنۍ، نہ کہِ جہالتٕچ بیدٲری گژھِ گژھٕنۍ۔ انسان چھُ یِمن مجالسن منٛز گژھان، دیٖنی بیدٲری چھنہٕ حٲصِل گژھان کینٛہہ، جہالتٕچ بیدٲری چھِ حٲصِل گژھان۔ یِموٕے مجالسن منٛز نیران، فتنہٕ تہٕ فساد کران پتہٕ۔ امے مجالس منٛز نیران، پتہٕ کران نیٚبرٕ کنہِ تِم کتھٕ یِمو سۭتۍ لڑایہِ جھگڑٕ چھِ وۄتھان۔ بیدٲری گژھِ گژھٕنۍ ییٚمہِ مجلس منٛز، مگر کۄس بیدٲری؟ دیٖنی بیدٲری۔ یُس دیٖنِ اسلام چھُ أکِس انسانس بیدار کران۔ دیٖنِ اسلام، سُہ دیٖنِ اسلام چھِ یِمن مجالسن منٛز ہیٚچھان۔ دوٚیِم چیٖز، فکری بیدٲری گژھِ آسٕنۍ۔ فکری جہالت گژھِ نہٕ آسٕنۍ کینٛہہ، فکری بیدٲری گژھِ آسٕنۍ۔ اکھ انسان چھُ آسان، أمِس چھِ آسان فکری جہالت۔ فکری جہالت تہٕ علمس چھِ فرق۔ اکھ انسان چھُ آسان پڑھا لکھا، مگر فکری جہالت چھِ آسان، منحرف چھُ آسان فکری لحاظ۔ پڑھا لکھا چھُ آسان، PhD چھُ آسان کوٚرمُت، مگر فکری جہالت چھِ آسان۔ انسان حٲج صٲب چھُ آسان، حج چھُ آسان کوٚرمُت، طواف تہِ، خانہ کعبہ تہِ، سٲری چیٖز آسان کٔرمٕتۍ، عملن انجام دِتمٕتۍ، صفا تہٕ مروہ تہِ کوٚرمُت، امام حسین علیہ السلام وُچھمُت کتٮ۪ن گوٚو قتل، امام حسین وُچھمُت قتل گاہ کتٮ۪ن حسین سُنٛد، یہِ تہِ وُچھان امام حسین کتٮ۪ن چھُ دفن، امام حسین سٕنٛدۍ مظالم سٲری کربلاہس منٛز وُچھان، مگر فکری جہالت أمِس ییٖژاہ آسان، یہِ آسان امہِ برونٛہہ کران اصل کار، ییٚلہِ واپس یِوان یہِ کران تِم کار، أمِس یِوان گۄڈٕنیتھٕے وننہٕ، ژٕ آوکھا زیارتہٕ پٮ۪ٹھٕے؟ یی ہیٚچھ۔ گوٚو أمِس چھِ فکری جہالت، أمِس چھِنہٕ علمی جہالت کینٛہہ۔ اوے چھِ فرماوان جواد عاملی فرماوان، دپان ییٚلہِ انسانس فکری جہالت دوٗر چھِ گژھان، اعتقٲدی جہالت دوٗر چھِ گژھان، أمِس چھِ ادٕ یِوان علم سمجھ۔ ژٕ وَن أمِس خبر کوتاہ قرآن، ژٕ وَن أمِس خبر کوتاہ علم، یہِ چھُ زانان، یہِ چھُ پڑھا لکھا، أمۍ چھُ پوٚرمُت، یہِ چھُ پران، أمِس چھُ پتہ حلال و حرام، أمِس چھُ سورُے پتہ، یہِ چھُ منحرف گوٚمُت اعتقٲدی لحاظ۔ یہِ چھُ منحرف گوٚمُت فکری لحاظ، أمۍ سٕنٛز فکر چھِ صحیح کرٕنۍ۔ ییٚمہِ ساتہٕ اعتقاد أمۍ سُنٛد کمپلیٖٹ گژھِ، ییٚمہِ ساتہٕ أمۍ سُنٛد اعتقاد صحیح گژھِ، أمِس چھَنہٕ علمٕچ ضروٗرت کینٛہہ، علم چھُ أمِس حد کھۄتہٕ ژوٚر۔ تَوَے چھِ وَنان کٲنٛسہِ اِنسانَس، دَپان چھِ، أمۍ ہا چھُ تیوٗتاہ چھُ أمۍ پوٚرمُت، ساروٕے کھۄتہٕ زیادٕ چھُ أمۍ پوٚرمُت، مگر یہِ چھُ تیوٗتاہ جٲہِل، اَکھ اَن پَڑھ تہِ چھُنہٕ تیوٗتاہ جٲہِل۔ اَتھ چھِ وَنان فکری جہالت۔ یہِ فکری جہالت کَتہِ چھِ دوٗر گژھان؟ أکِس اِنسانَس کَتہِ چھِ یہِ فکری جہالت دوٗر کَرٕنۍ؟ یِمَن مجالسن منٛز۔ یِمَن مجالسن ہُنٛد مقصدٕے چھُ کہِ فکری جہالت کر دوٗر۔ علمی جہالت، یہِ ہٮ۪کَکھ ژٕ کِتابہِ پٮ۪ٹھ تہِ پٔرِتھ، فکری جہالت کر دوٗر۔ فکر کر بہٕ کَتٮ۪ن چھُس، فکر کر بہٕ کٔمۍ سٕنٛدِس دٲیرَس منٛز چھُس، فکر کر کٔمۍ سٕنٛدِ موٗجوٗب چھُس بہٕ، اور فکر کر أمۍ کیٛاہ کوٚر ییٚمہِ اُمت خٲطرٕ، أمۍ کیٛاہ کوٚر دیٖن اسلام خٲطرٕ۔ فکری جہالت۔ مثال کے طور پر، ییٚمہِ ساتہٕ فکری جہالتس منٛز چھِ یِوان، یہِ چھِ فتنہٕ تہٕ فساد، ییٚتہِ پڑھا لکھا آسان، فتنہٕ تہٕ فساد تُلان۔ یِم تہِ فتنہٕ آسان، یِم آسان أمۍ سٕنٛدے گرِ نیران۔ مثال کے طور پر ابو جہل، با اثر انسان، ابو جہل یُس اوس، ابو جہلس متعلق کوتاہ زانو أسۍ؟ أسۍ کوتاہ زانون ابو جہل؟ أسۍ زانون یوٗتاہ ابو جہل، تٔمۍ کٔر پیغمبر صٲبس اذیت و آزار، ییٖژاہ چھِ اَسہِ پتہ۔ مگر ابو جہل اوس پننہِ قبیلُک اکھ سردار اکھ۔ سُہ اوس تیوٗتاہ اَسہِ رسوٗخ، یعنی رسوٗخ اوس تٔمِس، یوٗتاہ ویلیو اوس تٔمِس۔ سُہ اوس پننہِ قبیلس منٛز، اگر سُہ ونہِ ہا دۄہلِس راتھ چھِ، راتلِس دۄہل چھِ، سُہ اوس برابر گژھان۔ پڑھا لکھا اوس، تیوٗتاہ اوسُن پوٚرمُت، پننِس قبیلس منٛز اوس ساروٕے کھۄتہٕ پڑھا لکھا۔ مگر أمۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن دیُتنس لقب ابو جہل، جٲہلن ہُنٛد مول۔ جٲہلن ہُنٛد مول، جٲہلن ہُنٛد بب دیُتنس۔ کیازِ؟ تِکیازِ تٔمِس ٲس فکری جہالت۔ سُہ اوس زانان یہِ چھُ پیغمبر، سُہ اوس زانان یہِ چھُ پڑھا لکھا، سُہ اوس زانان یہِ چھُ ختم نبوتُک ٲخری پیغمبر چھُ، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، مگر فکری جہالت ٲسٕکھ، کِہیٖنۍ اوسُس نہٕ مانان۔ اعتقٲدی جہالت ٲسٕس، کِہیٖنۍ اوس نہٕ پیغمبر صٲبس مانان۔ بس مُہِم چیٖز أکِس اِنسان سٕنٛدِ خٲطرٕ یِمن مجالسن منٛز مقصد یِنُک چھُ یہِ کہِ یہِ گژھِ فکری جہالت دوٗر کرٕنۍ پننِس پانس منٛز۔ یہِ گژھِ اخلٲقی و کردٲری شعوٗر حٲصِل کرُن، نہ کہِ یہِ گژھِ شور حٲصِل کرُن۔ اخلٲقی شعوٗر، اخلٲقی کردار گژھِ حٲصِل کرُن۔ یہِ شعوٗر چاہے یہِ انفرٲدی آسہِ، أمِس گژھِ تتٮ۪ن تہِ شعوٗر آسُن۔ یہِ چاہے اجتماعس منٛز آسہِ، أمِس گژھِ آسُن اجتمٲعی شعوٗر تہِ۔ انفرٲدی گرس منٛز کُنُے زوٚن چھُ، أمِس گژھِ آسُن پتہ مےٚ کِتھ پٲٹھۍ چھِ زندگی کرٕنۍ۔ اجتماعس منٛز چھِ زندگی کران، أمِس گژھِ پتہ آسٕنۍ مےٚ کۄس کتھ کتٮ۪ن چھِ کرٕنۍ، مےٚ کِتھ پٲٹھۍ چھِ کلام کرُن، مےٚ کِتھ پٲٹھۍ چھُ وۄتھُن، مےٚ کِتھ پٲٹھۍ چھُ بِہُن اتھ سوسایٹی منٛز۔ ییٚمہِ ساتہٕ انسان یِم چیٖز اتھ مجلس منٛز حٲصِل کرِ، تیٚلہِ چھِ أمِس انسانس حق ادٲیی امہِ مجلس ہٕنٛز گژھان، تیٚلہِ چھِ یہِ مجلس أمِس باعث نجات بنان۔ ییٚلہِ یہِ کیٛاہ کرِ؟ اجتمٲعی تہٕ انفرٲدی شعوٗر کرِ یہِ مجلس منٛز پٮ۪ٹھ۔ یہِ مجلس چھِ اَسہِ ہیٚچھناوان فداکٲری، ایثار، قربٲنی۔ وُنیُک تانٮ۪تھ ؤنۍتو، ییٚمہِ مجلس منٛز کُس درٛاو ییٚمہِ ووٚن، بہٕ چھُس پنٕنۍ حقوٗق یِتھ پٲٹھۍ ادا کران، اگر مےٚ کُنہِ ساتہٕ ہمسایس میٲنۍ ضروٗرت ٲس، بہٕ آوُس برونٛہہ کُن، مےٚ دوٚپ ہمسایس، بہٕ چھُسے ژےٚ ضروٗرت، بہٕ چھُسے حٲضِر۔ کُس درٛاو ییٚمہِ مجلس منٛز؟ تِکیازِ أمۍ چھُنہٕ اَمہِ مجلس ہُنٛد مقصد زونمُت۔ ییٚمہِ مجلس منٛز گژھِ انسان ایثار تہٕ قربٲنی تیار، آمادٕ کرُن، یہِ گژھِ ایثار و قربٲنی دیُن۔ دوٚیِم، عقائد تہٕ افکار درست کرٕنۍ، عقائد پنٕنۍ درست کرٕنۍ۔ اَسہِ چھِ عقائد ییٖتیٛاہ، اگر أسۍ قرآن پرو، اَسہِ چھِ عقائد ییٖتیٛاہ ضعیف گٔمٕتۍ، اگر أسۍ قرآن پرو، أسۍ کرو کتھ، مگر اگر اَسہِ علمِ شریف برونٛہہ کنہِ آسہِ، أسۍ بہرو نہٕ کتھ کرنس۔ مگر قرآن چھِ اَسہِ ونان، "اذا قرئ القرآن فاستمعوا"، ییٚمہِ ساتہٕ قٲری قرآن پرِ، تَمہِ ساتہٕ بوز یہِ قرآن کیٛاہ چھُ ونان۔ مگر ییٚمہِ ساتہٕ علمِ شریف انو أسۍ، علمِ شریف وِزِ کرو نہٕ أسۍ کتھ۔ اتھ چھِ ونان اعتقٲدی، یعنی یتھ مجلس منٛز چھُ پنُن اعتقاد درست کرُن، افکار درست کرُن، شناخت درست کرٕنۍ۔ بیاکھ اکھ چیٖز ونان، شناخت حق تہٕ بٲطل۔ یہِ مجلس گژھِ اسہِ حق تہٕ بٲطل پہچاناوٕنۍ، اور یہِ حق تہٕ بٲطل پہچانٲیِتھ گژھِ یہِ انسان اپناوُن یہِ حق تہٕ بٲطل، نہ کہِ یہِ روزِ مجلس منٛز، نٮ۪بر نیرِ، بٲطلس دی ساتھ، حقس تھایہِ پردٕ۔ مجلس ہُنٛد مقصد چھُ حق تہٕ بٲطل، تِکیازِ معرکہ کربلا تہِ اوس حق تہٕ بس یہِ انسان گژھِ شناخت نظام حقیقی تہٕ نظام طاغوت، یعنی یِم چھِ تِم چیٖز، یِم چیٖز گژھِ انسان ییٚمہِ مجلس منٛز حٲصِل کرُن۔ یعنی نظام، یہِ گژھِ نظام زانُن، یہِ چھا نظام ولایت کِنہٕ یہِ چھُ نظام طاغوت، یہِ چھا نظام اسلام کِنہٕ یہِ چھُ نظام طاغوت۔ یہِ گژھِ ییٚمہِ مجلس ہٕنٛدِ ذٔریعہٕ یہِ پہچانُن۔ اور حقیقی نظام، اجتماعی نظام، اجتماعی زندگی، انفرادی زندگی گژھِ ییٚمہِ مجلس ہٕنٛدِ ذٔریعہٕ حٲصِل کرُن۔ ییٚمہِ مجلس ہُنٛد مقصد چھِ یِم چیٖز۔ اور کیونکہ نظام کیازِ کرِ یہِ ییٚتہِ حٲصِل ییٚمہِ مجلس منٛز؟ یہِ نظام یُس چھُ امام حسین علیہ السلام سُنٛد، یہِ مجلس ہُنٛد نظام یُس چھُ، یہِ چھُ نظام الہی۔ کیازِ؟ تِکیازِ امہِ نظامُک برپا کرن وول، یہِ نظام دِنہٕ وول چھُ حجت خدا مظلوم کربلا امام حسین علیہ السلام۔ تِکیازِ تمہِ زمانہٕ کٮ۪ن لُکن ٲس یعنی فکری جہالت، تِمن انسانن ٲس اجتماعی جہالت، تِمن انسانن ٲس انفرادی جہالت، تِمن انسانن اوس حق تہٕ باطل مخلوط گوٚمُت، تِمن انسانن اوس نہٕ یِوان نظام حقیقی، نظام طاغوتی سمجھ کِہیٖنۍ تہِ نہٕ۔ سٲری چیٖز کٔرۍ مظلوم کربلا امام حسین علیہ السلامن کربلاہس منٛز یِم عیان، سٲری چیٖز کٔرِن عیان۔ بس ییٚمہِ مجلس ہُنٛد معنی تہِ گژھِ آسُن یِہوٚے، مقصد تہِ گژھِ آسُن یِہوٚے، یہِ انسان یُس مجلس منٛز آو، یہِ گژھِ حق تہٕ بٲطل پہچانُن، أمِس گژھِ شناخت گژھٕنۍ حق تہٕ بٲطلٕچ۔ بس مقصد تہٕ مراد گژھِ آسُن یِہوٚے کہِ یُس مظلوٗمِ کربلا امام حسین علیہ السلامس اتھ کربلاہس منٛزٕے اوس۔ امام حسین علیہ السلامس کیٛاہ اوس کربلاہس منٛزٕے مراد تہٕ مقصد؟ تٔمِس اوس امام حسین علیہ السلامس کٔمۍ دیُتمُت لقب؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، حسین، ان الحسین مصباح الہدیٰ و سفینۃ النجاۃ۔ یہِ قوم یُس اوس، یہِ اوس گمراہ گوٚمُت۔ یہِ قوم یُس اوس، یہِ اوس تِتھر بِتھر گوٚمُت۔ یُس یہِ ملت اسلامی ٲس، یُس یہِ قوم اوس، یُس یہِ ملت ٲس، یُس یہِ امت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ٲس، یہِ ٲس گمراہ گٔمٕژ، یہِ ٲس غرق گٔمٕژ۔ امام حسین آو، تٔمۍ دیُت اتھ قومس نجات، تٔمۍ دیُت اتھ ملتس نجات، تٔمۍ دیُت اتھ امتس نجات۔ اور یہِ مجلس تہِ گژھِ بنٕنۍ سانہِ خٲطرٕ باعث نجات۔ ییٚمہِ مجلس ہُنٛد مقصد چھُ کہِ نجات گژھِ۔ وۄنۍ چھُ سوال، ان الحسین مصباح الہدیٰ و سفینۃ النجاۃ، ییٚمہِ ساتہٕ أمِس نجاتٕچ بہتریٖن نموٗنہٕ یُس اَسہِ وٕنکیٚنَس یِوان چھُ لبنہٕ، سُہ چھُ یِمے مجالس۔ یِمے مجالس چھِ اَسہِ نجات دِنہٕ وٲلۍ۔ یِہوٚے حسین سٕنٛز ذِکِر چھِ اَسہِ نجات دِنہٕ وٲلۍ۔ یِہوٚے ذِکرِ اہل بیت چھِ اَسہِ نجات دِنہٕ وٲلۍ۔ تِکیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرمومُت، میانٮ۪ن اہل بیتن ہٕنٛز مثال چھِ حضرت نوح سٕنٛزِ کشتی ہٕنٛز مثال۔ یُس تتھ سوار گوٚو، تٔمِس میوٗل نجات۔ یُس نہٕ تتھ سوار گوٚو، سُہ گوٚو۔ یہِ مجلس اہل بیت تہِ چھِ سۄے۔ ییٚلہِ انسان اتھ منٛز ژاو، یہِ گژھِ زانُن کہِ مےٚ میوٗل نجات، مگر یہِ گژھِ یہِ نجات ہٮ۪تھ پتہٕ واپس نیرُن۔ پس عزیزانِ گرامی، یہِ چھُ اکھ سُہ چیٖز۔ گوٚو امام حسین علیہ السلام سُنٛد مقصد، یہِ اکھ نُقطہٕ بوٗزِو وارٕ غورٕ سان، لۄکٕٹۍ بٔڑۍ جوان سٲری بوٗزِو یہِ نُقطہٕ یُس بہٕ ییٚتٮ۪ن چھُس یژھان وَنُن۔ سُہ گوٚو یہِ کہِ امام حسین علیہ السلام درٛاو کربلا، یہِ کتہِ پٮ۪ٹھ درٛاو؟ سٲری مےٚ دیٖزیو وارٕ، سۭتۍ سۭتۍ دیٖزیو جواب، تِکیٛازِ تۄہہِ چھُو پتہ میانہِ مجلس ہُنٛد شیڈول چھُ یِتھَے پٲٹھۍ۔ امام حسین کتہِ پٮ۪ٹھ درٛاو؟ تیز تیز دِیِو واپس جواب۔ کتہِ پٮ۪ٹھ درٛاو؟ مدیٖنہٕ پٮ۪ٹھ۔ مدیٖنہٕ پٮ۪ٹھ کوٚت درٛاو؟ کربلا۔ کوٚت درٛاو؟ کتہِ درٛاو؟ کربلا۔ ہاے شاباش۔ کۭتیاہ ؤری گٔے اَسہِ عزادٲری کران؟ پھٹو تیز تیز ؤنِو جواب۔ گۄڈٕنیُک چیٖز، امام حسین کتہِ درٛاو؟ جواب ؤنِو بڑِ پٲٹھۍ۔ کتہِ درٛاو؟ ووت کوٚت؟ مکہ۔ کیٛاہ کرنہِ؟ کۭتیاہ ؤری گٔے؟ 1400 ؤری گٔے أسۍ عزادٲری کران۔ گوٚژھ نہٕ آسُن لایِو چلان کینٛہہ تہِ۔ 1400، جواب دِیِو، یا اگر تۄہہِ پتہ چھُو دِیِو جواب، اگر نہٕ پتہ چھُو تیٚلہِ کٔرِو ژھۄپ۔ امام حسین کتہِ درٛاو؟ مدیٖنہٕ پٮ۪ٹھ۔ ووت کوٚت؟ کیٛاہ کرنہِ؟ کیٛاہ کرنہِ؟ حج کرنہِ۔ حج کرنہِ درٛاو امام حسین علیہ السلام۔ ذٲکر حضرات، ذٲکر حضرات تہِ دِن جواب۔ امام حسین درٛاو مدیٖنہٕ پٮ۪ٹھ، ووت مکہ، مکہ پٮ۪ٹھ چھِ کران حج۔ منہس منٛز چھِ امام حسین گۄڈٕنیُک خطبہٕ شروع کران۔ امام حسین کتہِ چھِ کران خطبہٕ شروع؟ منہس منٛز۔ حاجن چھِ ونان، اے حاجو، بہٕ چھُس نواسے رسول صلی اللہ علیہ وآلہ وسلم، مےٚ چھُ حج ناتمام کرُن۔ ییٚتہِ چھُس بہٕ وٕچھان کینٛہہ احرامس منٛز آمٕتۍ، مگر یِمن چھِ احرامس تل شمشیر۔ کمہِ موٗجوٗب؟ یِمن چھِ مظلوٗمِ کربلا، یِمن چھِ امام حسین علیہ السلام۔ اور مےٚ چھُ پنٕنۍ بٔڑۍ بابن ووٚنمُت، کیٛاہ چھُ ووٚنمُت بٔڑۍ بابن؟ یُس ہسا مکہ تہٕ مدیٖنہٕ چھِ، یہِ چھُ خدا صٲبن امنٕچ جاے قرار دِژمٕژ۔ بہٕ چھُس نہٕ یژھان میانہِ سۭتۍ گژھِ ییٚتہِ خوٗن ریزی گژھٕنۍ۔ بہٕ چھُس تراوان حج ناتمام تہٕ نیران چھُس کوکُن، یِمو مےٚ دعوت چھُ کوٚرمُت۔ کٕمو؟ یہِ ؤنِو تُہۍ بڑِ پٲنۍ۔ کٕمو چھُ دعوت کوٚرمُت؟ کوفہٕ کیو لُکو۔ کۭتیاہ تاریخ چھِ لیکھان، کۭتیاہ نامہٕ ٲسِکھ سوٗزمٕتۍ؟ یہِ چھِ اَسہِ زبانۍ دٔگۍ چھِ اَسہِ یہِ سارنٕے یاد۔ کۭتیاہ نامہٕ ٲسِکھ لیکھمٕتۍ؟ کۭتیاہ نامہٕ؟ بڑِ پٲنۍ ؤنِو جواب۔ ہے شاباش۔ صلوات پٔرِو محمد والٮ۪ن بڑِ پٲنۍ۔ 12,000 نامہٕ ٲسِکھ لیکھمٕتۍ۔ کٔمِس؟ مظلوٗمِ کربلا امامس۔ دوٚپُس، آغا، اَسہِ یہِ ژٕ، اَسہِ چھِ چانہِ امامتٕچ ضروٗرت۔ ییٚلہِ درٛاو امام حسین علیہ السلام، وٕچھِو یہِ نُقطہٕ، عزادٲری ووت أسۍ کران 1400 ؤری، مگر شعوٗرِ عزادٲری، مقصدِ عزادٲری، مقصدِ کربلا، مقصدِ مجالس چھُ سمجھُن۔ أزکِس زمانس منٛز، أزکِس دورس منٛز چھنہٕ زیادٕ مُہِم مظلوٗمِ کربلا امام حسینس ودُن کینٛہہ، یوٗتاہ مُہِم چھُ مقصدِ حسین، مقصدِ کربلا، مقصدِ عزادٲری، مقصدِ مجالس حٲصِل کرُن۔ کیازِ زمانہٕ چھُ یوٗتاہ پیش رفت، چٲنِس ودنس پٮ۪ٹھ چھِ اشکال گژھان۔ ژٕ ہٮ۪ککھ قرآنٕچ اکھ دلیٖلا دِتھ، قرآنس منٛز چھِ واریاہن جاین ودُن ہیوٚتمُت۔ حضرت ابراہیمن تہِ ہیوٚتمُت ودُن، حضرت اسماعیلن تہِ ہیوٚتمُت ودُن، ساروٕے کھۄتہٕ بوٚڑ واقعہ، حضرت یعقوبن ووٚد تیوٗتاہ پننِس نیٚچوۍ سٕنٛدِس فراقس منٛز، حتیٰ ابیض عینہ، تٔمۍ سٕنٛز أچھ گٔے سفید، تیوٗتاہ ووٚد تٔمۍ۔ دٔلیٖل۔ وۄنۍ چھِ سوال، امام حسین درٛاو، یہِ نُقطہٕ چھُ مےٚ وَنُن، یہِ نُقطہٕ۔ امام حسین درٛاو، مکہٕ پٮ۪ٹھ چھِ امام حسینن لٲگمٕتۍ خطبات شروع کرٕنۍ۔ برابر سوال کرا بہٕ ییٚتٮ۪ن، امام حسین کٔژمہِ محرم ووت کربلا؟ کٔژمہِ محرم؟ سٲری چھا أتھۍ پٮ۪ٹھ اتفاق، دوٚیمہِ محرم؟ سٲری چھا أتھۍ پٮ۪ٹھ اتفاق؟ 2 محرم چھُ واتان امام حسین کوٚت؟ کربلا۔ یاد تھٲیزیو، پتہٕ پھِرزیو نہٕ کینٛہہ، یِتھے پٲٹھۍ تھٲیزیو یاد۔ کٔژ محرم؟ 2 محرم۔ ییٚلہِ امام حسین مکہٕ پٮ۪ٹھ چھِ نیران، یہِ چھُ خطبات شروع کران۔ مکس منٛزٕے خطبات پکان چھِ 2 کلومیٹر، 3 کلومیٹر، نمازِ ہُنٛد ٹائم چھُ واتان، پیٚچھن چھِ پرناوان خطبہٕ شروع۔ واتان چھِ کُنہِ جایہِ، اتٮ۪ن چھِ بستی آسان، بستی منٛز گژھان خطبات دِوان، دعوت دِوان، کوکُنتھ؟ حقس کُنتھ۔ ییٚمہِ ساتہٕ برونٛہہ کُن چھِ پکان، واتان چھِ کُنہِ جایہِ، پڑاو چھِ تراوان، اتٮ۪ن چھِ نماز پرناوان، خطبہٕ دِوان۔ اتٮ۪ن چھِ نزدیٖک واتان، لیکھان چھِ خط، سوز سا یہِ فلٲنۍ جایہِ، یُس مشہوٗر چھُ اسہِ حبیب ابن، تٔمِس کُس خط سوزان؟ امام علیہ السلام۔ گوٚو، یہِ چھُ اسہِ پتہ۔ یِمے چیٖز اگر أسۍ وٕنکیٚنس یِم خطبات، یِم نامہٕ، یِم وعظ نصیحت، یِم احادیث بیان کٔرۍ مظلوم کربلا امام حسینن برابر کتہِ پٮ۪ٹھ؟ ییٚتہِ پٮ۪ٹھ تٔمۍ مکُک شروع کوٚر، مدیٖنٕکۍ ترٲیِو تُہۍ أتھی، مکہ پٮ۪ٹھ سفر شروع کوٚر کربلا پٮ۪ٹھ، کربلا تام، تتہِ پٮ۪ٹھ تِم خطبات برابر توٚتامتھ یوٚتامتھ یزید سٕنٛدِس دربارس منٛز جناب زینب کبریٰ بیٚیہِ امام زین العابدین خطبہٕ چھِ دِوان۔ اگر أسۍ تِمے خطبہٕ، اگر أسۍ تِمے نامہٕ، اگر أسۍ تِمے وعظ نصیحت بوزو، سورُے کربلا، سورُے امامت، سورُے مقصد کربلا چھُ امام حسین تٔتھۍ منٛز ونان، یِمنٕے منٛز ونان۔ اگر کانٛہہ مولوی صٲب وعظ پرنہِ آسہِ یِوان، أمِس گژھِ ونُن، اسہِ ون کربلاہس منٛز کپٲرۍ کیٛاہ چھُ گوٚمُت۔ گوٚو، یِم چھِ یِمو نامو تہٕ یِمو وعظ نصیحتو منٛز کرٕ بہٕ اکھ چیٖز بیان، یُس شاید ییٚمہِ دوٚیمہِ محرم چھِ، آز چھِ ترٛیٚیِم شب، دوٚیمہِ محرم چھِ یہِ گژھان، مگر امام حسین چھِ ترٛیٚیِمہِ محرم دۄہلہِ واتان کربلا، دوٚیمہِ نہٕ کینٛہہ، ترٛیٚیِمہِ محرم چھِ واتان امام حسین کربلا، ترٛیٚیِمہِ محرم۔ بہرحال، روایت چھِ دوٚیِم تہِ تہٕ ترٛیٚیِم تہِ، مگر معروف چھِ ترٛیٚیِمہِ محرم، ٹھیٖک۔ اکھ، یعنی سٲری یِم چیٖز چھِ امام حسین یِمن خطباتن منٛزٕے بیان کران۔ یہِ اکھ خطبہٕ اگر کٲفی گژھِ، ییٖژاہن یہِ اکھ خطبہٕ، سٲرٕے مجالس ترٛاوٕ بہٕ أتھی، یہِ اکھ خطبہٕ ونہٕ بہٕ تہٕ بس۔ ییٚمہِ ساتہٕ أکِس جایہِ چھِ واتان، یتھ چھُ آسان ناو بنی مقاتل۔ بنی مقاتلس منٛز چھِ واتان، اتہِ چھُ اکھ شخصا اکھ آسان، عبید اللہ ابن حر جعفی۔ تُہۍ تھٲیزیو ناو یاد، حر جعفی، تِکیازِ بہٕ پرٛژھٕ یہِ ناو۔ کیٛاہ چھُ آسان ناو أمِس؟ حر جعفی۔ عبید اللہ ابن حر جعفی۔ اتٮ۪ن ییٚمہِ ساتہٕ پڑاو چھِ تراوان، امام حسین علیہ السلامس چھِ یِوان وننہٕ کہِ مولا، اسہِ ترٛوو ییٚتٮ۪ن پڑاو۔ ییٚتی نزدیٖکس منٛز چھِ أکۍ پڑاو ترٛوومُت، أکۍ نفرن، ییٚمِس ناو چھُ عبید اللہ ابن حر جعفی۔ امہِ پتہٕ چھِ امام حسین تُلان پننِس قاصدس، ییٚمِس آسان چھِ ناو حجاج بن مسروق۔ یہِ چھُ أمِس سوزان۔ یِمن چھُ یُتھُے یہِ اور چھُ واتان، یِمن چھِ پانہٕ ؤنۍ گفتگو گژھان۔ گفتگو چھُ یِمن گژھان، دپان چھُس، بہٕ چھُسے امام حسین علیہ السلام سُنٛد قٲصد، بہٕ چھُسے امام حسین علیہ السلام سُنٛد سفیر۔ امام حسین چھِ دعوت دِوان، ول مےٚ کر مدد۔ یہِ چھُ أمِس واپس دِوان جواب، یہِ حر جعفی، دپان چھُس، بہٕ آوُس کتہِ؟ کوفہ منٛزٕے۔ کوفہ پٮ۪ٹھٕ آوُس بہٕ۔ بہٕ چھُس وٕچھان، وارٕ بوٗزِو، توجہ چھا سارنٕے مےٚ کُنتھ؟ توجہ چھا سارنٕے مےٚ کُن؟ دپان چھِ، أمِس ونان حجاج بن مسروق، دپان چھُس، مےٚ وٕچھ کوفس منٛزٕے لُکھ شمشیرن دِوان، لُکھ تیٲری کران، لُکھ شمشیر تیار کران، لُکھ وعظ نصیحت کران، لُکھ گُرۍ کران تیار، لُکھ نیزٕ کران تیار، لُکھ تیٲری فوج بناوان۔ کمہِ موٗجوٗب؟ امام حسین چھِ پکان، اسہِ چھِ امام حسین۔ بہٕ چھُس وٕچھان، یہِ چھِ أمِس ونان حر جعفی، دپان چھُس، بہٕ چھُس وٕچھان، اتھ منٛز چھنہٕ مرنہٕ ورٲے کٕہٕنۍ تہِ وتھ۔ امام حسین واتہِ، أمِس کرن شہید، أمِس مارن، بہٕ چھُس وٕچھان اتھ منٛز چھنہٕ امہِ ورٲے کٕہٕنۍ تہِ وتھ۔ اس لیے بہٕ یِمہٕ نہٕ امام حسینس مدتس، بہٕ یِمہٕ نہٕ امام حسینس سۭتۍ کینٛہہ۔ وۄنۍ چھِ نیران، اکھ صلوات اکھ پٔرِو بڑِ پٔرِتھ گۄڈٕ۔ خواتین بوزن یہِ اکھ میٲنۍ کتھ۔ ٲخرس پٮ۪ٹھ پرٛژھٕ بہٕ زٕ سوال خواتیٖنن۔ تِم چھِ کتھ کران۔ ٲخرس پٮ۪ٹھ پرٛژھٕ بہٕ زٕ سوال خواتیٖنن۔ بہٕ وٕچھٕ، یِم چھا یور یِوان عزادٲری کرنہِ، یِم چھا یِوان جناب زینبس ودنہِ، کِنہٕ یِم چھِ یِوان لُکن ہٕنٛز غٲبت کرنہِ یور؟ اسی لیے یِم تھاوان خیال۔ ییٚمہِ ساتہٕ یِمن دۄن درمیان گفتگو گژھان چھِ، کٕمن دۄن درمیان؟ حر جعفیس تہٕ بیٚیہِ کس؟ بیٚیہِ امام حسین علیہ السلام سٕنٛدِس قٲصدس۔ ییٚلہِ یِمن پانہٕ ؤنۍ گفتگو گژھان چھِ، یہِ چھِ مۄکلان یہِ گفتگو، یہِ چھِ نیران واپس۔ امام حسین علیہ السلامس چھِ ونان، دپان چھُس، مولا، تٔمۍ دوٚپ بہٕ یِمہٕ نہٕ۔ مختصر کرٕ بیان، تِکیازِ ٹایم گوٚو واریاہ۔ دپان چھُس، بہٕ ہٮ۪کہٕ نہٕ یِتھ کِہیٖنۍ تہِ نہٕ۔ تٔمۍ ووٚن یِتھ پٲٹھۍ۔ امام حسین، وارٕ بوٗزِو، وٕچھِو، امام حسین علیہ السلام کِتھ پٲٹھۍ چھِ سفینۃ النجات۔ امام حسین چھِ کران کٲم، یہِ چھُ تُلان کینٛژھن اصحابن سۭتۍ، وۄتھان تہٕ گژھان چھِ أمِس نِش۔ کٔمِس نِش؟ حُرِ۔ یاد تھٲیِو، ناو تھٲیِو یاد۔ اگر تۄہہِ آز یہِ اکھ ناو روزیو یاد، بیٚیہِ یہِ اکھ واقعہ روزیو یاد، واریاہ کینٛہہ چھِ، تِکیازِ ییٚمہِ مجلس منٛز گژھِ انسان کینٛہہ حٲصِل کرُن۔ أمِس حُرِ جعفیس چھِ امام حسین علیہ السلام واتان۔ ییٚمہِ ساتہٕ امام حسین علیہ السلام أمِس نِش واتان چھِ، یہِ چھُ أمِس پنُن تعارف کرناوان، دپان چھُس، بہٕ چھُس امام حسین، بہٕ چھُس فرزندِ زہرا مرضیہ۔ یِمن چھِ پانہٕ ؤنۍ گفتگو گژھان۔ امام حسین چھِ أمِس ونان، وارٕ بوٗزِو، دپان چھُس، ژےٚ چھی نا دُنیاہس منٛز وُنیُک تام چھی نا ژےٚ واریاہ گۄناہ کٔرمٕتۍ، وُنیُک تام چھے نا ژےٚ واریاہ خطا کٔرمٕتۍ، ژٕ چھُکھ یژھان چٲنۍ گۄناہ گژھن پاک، ژٕ چھُکھ یژھان چٲنۍ خطا گژھن پاک، دپان چھُس، ژٕ چھُکھ یژھان توبہٕ کرُن تہٕ توبہٕ چون قبوٗل گژھُن۔ دپان چھُس، آ، وتھ ون تہٕ مےٚ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ کٔرِتھ؟ امام حسین علیہ السلام چھُس ونان، تنصر ابن بنت نبيك وتقاتل معه۔ ژٕ کر مدد فاطمہ زہرا پیغمبر صٲبنہِ کورِ ہٕنٛدِس نیٚچوِس کر مدد۔ یہِ کُس چھُ آسان؟ امام حسین علیہ السلام۔ تہٕ أمِس سۭتۍ نیر۔ مگر امام حسین علیہ السلامس ییٚمہِ ساتہٕ یہِ ونان چھِ یِم چیٖز، امام حسین علیہ السلامس چھِ یہِ واپس دِوان جواب، دپان چھُ، یہِ چھُ عٲجزی کران بیان۔ دپان چھِس، نہ، مےٚ وُچھ کوٗفس منٛز لُکھ کِتھ پٲٹھۍ چھِ پراران، لُکھ کِتھ پٲٹھۍ چھِ پراران، حسین کر واتہِ، أسۍ کرون یہِ قتل۔ مےٚ چھُ باسان، اتھ منٛز چھنہٕ مرنہٕ ورٲے کٕہٕنۍ تہِ وتھ۔ بہٕ ہٮ۪کے نہٕ یِتھ کینٛہہ تہِ نہٕ۔ البتہ مےٚ چھِ اکھ گُر، ییٚمِس چھُ ناو مُلحقہ، ییٚمِس چھُ ناو مُلحقہ۔ یہِ چھُ یوٗتاہ گُر تیز رفتار، اگر مےٚ کُنہِ ساتہٕ دُشمنس دورُن آسہِ، بہٕ چھُسن سُہ دُشمن رٹان، سُہ ہیٚکہِ نہٕ فرار کٔرِتھ مےٚ نِش، تیوٗتاہ چھُ أمِس رفتار۔ وۄنۍ اگر مےٚ پتہٕ دورِ کانٛہہ، بہٕ چھُس أمِس گُرِس پٮ۪ٹھ یوٗتاہ فرار کران، سُہ دُشمن چھَنہٕ مےٚ ہٮ۪کان رٔٹِتھ کِہیٖنۍ تہِ نہٕ۔ امام حسین علیہ السلام چھِ أمِس اِنسانس ونان، دپان چھُس، مےٚ چھَنہٕ چانہِ اَمہِ چیٖزٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ مےٚ چھُکھ ژٕ اِنسان ضروٗرت۔ مےٚ چھَنہٕ تٔمِس اِنسانس، یُس نہٕ پنُن پان ہیٚکہِ دِتھ کینٛہہ، مےٚ چھَنہٕ تٔمۍ سُنٛد مال ضروٗرت، مےٚ چھَنہٕ گُر ضروٗرت کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ چھُس ونان امام حسین علیہ السلام، اے عبید اللہ ابن حر جعفی، وۄنۍ چھُسے بہٕ حسین ژےٚ نصیحت اکھ کران۔ وٕچھِو امام حسین سٕنٛز نصیحت۔ دپان چھُس، وۄنۍ چھُسے بہٕ حسین ژےٚ نصیحت کران۔ دپان چھُس، ییٚمہِ جایہِ نِش ژل واریاہ دوٗر، یہِ جاے چھِ آسان کربلاہس نزدیٖک۔ دپان چھُس، ییٚمہِ جایہِ نِش ژل واریاہ دوٗر۔ ییٚمہِ ساتہٕ بہٕ استغاثہٕ کرنہٕ، ییٚمہِ ساتہٕ بہٕ آواز دِمہٕ نا، "هل من ناصر ینصرنا"، یس انسانس یہِ کنن تٲنِتھ یہِ آواز واتہِ، یُس تہِ مخلوق دُنیاہس منٛز چھِ خۄداے سُنٛد، یس تٲنِتھ یہِ آواز واتہِ، اگر نہٕ سُہ اتھ آوازِ پٮ۪ٹھ لبیک کرِ، سُہ گژھِ جہنمس۔ اس لیے اگر ژےٚ یہِ آواز وٲژٕے، پتہٕ آوُکھ نہٕ ژٕ، ژٕ گژھکھ جہنمس۔ توے چھُ آمُت۔ ییٚلہِ امام حسین علیہ السلامن کربلاہس منٛز ووٚن، "هل من ناصر ینصرنا"، جِن تہِ آے امام حسینس، "أسۍ کروے مدد"، ملک تہِ آے، "أسۍ کروے مدد"، پرندٕ آے، "أسۍ کروے مدد"، جانور تہِ آے، "أسۍ کرو حسینس مدد"، سٲری چیٖز آے، ساروٕے۔ ملائکو ووٚن، "اسہِ دِ اجازت، أسۍ کرو، یعنی أسۍ بدلاوو کربلہُک نقشے۔" مگر دوٚپنکھ، "نہ، مےٚ چھَنہٕ یِم امہِ مدتٕچ ضروٗرت کینٛہہ۔" ییٚمہِ ساتہٕ وقتُک امام آواز دی، "هل من ناصر ینصرنا"، اتھ پٮ۪ٹھ چھِ لبیک کرُن۔ یہِ چھِ أمِس ونان، "ژٕ ژل دوٗر، ییٚتٮ۪ن نہٕ تٔنِتھ نہٕ یہِ آواز ژےٚ وٲتی کِہیٖنۍ تہِ نہٕ۔" وۄنۍ چھِ سوال ییٚتٮ۪ن، امام حسین علیہ السلامس چھِ سوال یِوان کرنہٕ، "مولا، ژٕ کیازِ گوٚوُکھ پانے أمِس، یُس یہِ عبید اللہ ابن حر جعفی چھِ، ژٕ کیازِ گوٚوُکھ پانے أمِس انسانس، ژٕ کیازِ گوٚوُکھ پانے أمِس نجات دِنہِ؟ ژٕ کیازِ گوٚوُکھ پانے أمِس یہِ وعظ و نصیحت کرنہِ؟ ژٕ کیازِ گوٚوُکھ پانے أمِس وننہِ یہِ؟" اسہِ تہِ چھِنہ سوال کران، اشکال کران، "ہے مولوی صٲب، ژےٚ پزی نہٕ اور گژھُن، ژےٚ پزی نہٕ أمِس سۭتۍ پکُن، ژےٚ پزی نہٕ ہُہ کرُن کینٛہہ، ژےٚ پزی نہٕ یہِ کرُن کینٛہہ۔" یہِ چھَنہٕ مولوی صٲبنٕے یوت آمُت وننہٕ کینٛہہ، بلکہِ یہِ چھُ آمُت امامن تہِ۔ امام حسین علیہ السلامس چھِ أسۍ وٕچھو، اگر اَسہِ یِمن چیٖزن پٮ۪ٹھ توجہ آسہِ ہا کوٚرمُت، أسۍ کرہو نہٕ یِم سوال کینٛہہ۔ أسۍ چھِ پران، "السلام علیک یا وارث آدم"۔ جواب دِیِو، پران چھِو نہ کِنہٕ نہ؟ "السلام علیک یا وارث، السلام علیک یا وارث نوح"۔ اَمہِ پتہٕ کیٛاہ چھِ پران؟ اَمہِ پتہٕ کٔمۍ سُنٛد وَنان؟ یا چھِ تۄہہِ نِندٕر، نتہٕ گوٚو تُہۍ سرد۔ اَمہِ پتہٕ چھِ جناب ابراہیم خلیل اللہ۔ اَمہِ پتہٕ کُس چھُ؟ حضرت موسیٰ کلیم اللہ۔ اَمہِ پتہٕ کُس چھُ؟ حضرت۔ أسۍ چھِ پران زیارتس منٛز، "السلام علیک یا وارث عیسیٰ روح اللہ"۔ اکھ اشارٕ چھُ ییٚتٮ۪ن حضرت عیسیٰ سُنٛد۔ کِتھ پٲٹھۍ؟ ییٚمہِ ساتہٕ حضرت عیسیٰ اوس بٮ۪مارن ٹھیٖک کران، پتہٕ گوٚو حضرت عیسیٰ اکہِ دۄہ پننٮ۪ن حواریوٗنن سۭتۍ، یہِ گوٚو أکِس بٮ۪مارس گرٕ۔ ییٚلہِ عیادتس اور گوٚوُس، علاج کوٚرنس، أمِس آو سوال کرنہٕ، "عیسیٰ، ژٕ کیازِ گوٚوکھ أمِس بٮ۪مارس گرٕ؟ ژےٚ کیازِ نیٖتھکھ پنٕنۍ اصحاب سۭتۍ؟ ژٕ کیازِ گوٚوُکھ اور؟" اشکالات چھِنہ یِوان کرنہٕ۔ اَسہِ آسہِ نہٕ، اگر أسۍ اَن پڑھ تہِ آسو، اگر نہٕ اَسہِ الفٕچ تہِ آسہِ پتہ، وضوٗ تہِ آسہِ تگان کِہیٖنۍ، کٕہٕنۍ چیٖز آسہِ نہٕ اَسہِ تگان، مگر اگر وقت آسہِ، أسۍ چھِ کران وقتہٕ کِس امامس تہِ اشکال۔ أسۍ چھِ وقتہٕ کِس اِمامَس تہِ اِشکال کران۔ یِمو کوٚر أمِس اِشکال، دوٚپُس، "ژٕ کیٛازِ گوٚوُکھ اور؟" دوٚپنکھ، "کُنہِ ساتہٕ چھِ بٮ۪مارَس پٮ۪وان گرٕ علاج کرنہِ گژھُن۔" کیٛاہ چھُ پٮ۪وان کرُن؟ گرٕ پٮ۪وان علاج۔ سُہ اوس تَمہِ ساتہٕ جسمی مریض، تٔمِس گوٚو عیسیٰ گرٕ علاج کرنہِ، اور یہِ عبید اللہ ابن ارجوبی اوس روحی مریض۔ اوے ووت أمِس امام حسین پانے پننٮ۪ن اصحابن سۭتۍ علاج کرنہِ اتھ روحس تہٕ اتھ فکرِ۔ اوے چھِ أسۍ ونان، "السلام علیک یا وارث آدم و صفوۃ اللہ۔" حضرت آدمن یہِ کوٚر، حضرت عیسیٰ ہن یہِ کوٚر، حضرت موسیٰ ہن یہِ کوٚر، تِم سٲری نقشہِ دِتۍ کٔمۍ؟ امام حسین علیہ السلامن۔ یہِ چھُ اکھ نموٗنہٕ حضرت عیسیٰ سُنٛد۔ وۄنۍ چھُ سوال، یہِ شخص کُس اوس؟ عبید اللہ ابن حر جوفی کُس اوس؟ یہِ آو سمجھ کہِ امام حسین کیازِ گوٚو أمِس اور؟ کیازِ امام حسین چھِ سفینۃ النجات، أمِس چھِ انفرٲدی تہِ نجات دیُن، أمِس چھِ اجتمٲعی تہِ نجات دیُن۔ اجتمٲعی نجات ووٚن أمۍ لُکن کتہِ؟ مناہس منٛز۔ دوٚپنس، "اے لُکو، یُس مےٚ سۭتۍ یِیہِ، تٔمِس میلہِ نجات۔ اے لُکو، یُس مےٚ مدد کرِ، تٔمِس میلہِ نجات۔" ییٚتٮ۪ن چھِ انفرٲدی نجات، پانے أکِس نفرس گژھان۔ کُس؟ امام حسین علیہ السلام نجات دِنۍ۔ یہِ حر جوفی کُس اوس؟ یہِ اوس رہزن۔ ذٲکرن آسہِ پتہ، رہزن کس ونان؟ رہزن کس ونان؟ اے شاباش، رہزن ونان ڈاکوس۔ جناب مختار تہِ اوس رہزن۔ رہزن چھِ ونان ڈاکوس۔ برٛونٛہہ کالہِ ٲسۍ حٲجی، زوار، مسافر، تاجر، یعنی بزنس مین، ییٚمہِ ساتہٕ یِم اَکہِ شہرٕ پٮ۪ٹھ بیٚکِس شہرس ٲسۍ گژھان، یِمن اوس آسان اوٗنٹ سۭتۍ، گُر سۭتۍ، سامان سۭتۍ، سٲری چیٖز ٲسۍ یِمن سۭتۍ آسان۔ پتہٕ ٲسۍ یِم پڑاو تراوان کُنہِ جایہِ، پتہٕ اوس یِمن کانٛہہ فوجا یِوان، یُس یِمن کیٛاہ اوس کران؟ لوٗٹھ کران۔ یِمنٕے چھِ ونان رہزن۔ یہِ اوس رہزن، یہِ اوس گمراہ گوٚمُت، یہِ اوس گۄنہن منٛز ؤلِتھ گوٚمُت، یہِ اوس گۄنہن منٛز مبتلا گوٚمُت۔ مگر امام حسین گوٚو أمِس پانے، دوٚپنس، "وَلہٕ بہٕ دِمے نجات۔" پانے گوٚوُس، دوٚپنس، "وَلہٕ بہٕ دِمے نجات، وَلہٕ بہٕ بچاو۔" مگر أمِس سٕنٛز فکر، أمِس اوس پتہ یہِ چھُ حسین، یہِ دی نجات۔ أمِس اوس پتہ یہِ چھُ نواسے رسول۔ أمِس ٲسۍ یِم سٲری چیٖز پتہ، مگر أمِس ٲس فکری جہل۔ أمۍ سُنٛد ایمان، أمۍ سٕنٛز فکر ٲس خٲلی زٕ چیٖز، یا فرار کرو دشمن سے، یا دشمن کے پیچھے پڑو۔ یعنی أمِس ٲس ذہنس تہٕ ایمانس منٛز خٲلی زٕ چیٖز یِوان اَتھِ۔ اگر مےٚ دُشمن کُنہِ ساتہٕ دوریو، بہٕ ژَلہٕ أمِس گُرِس پٮ۪ٹھ کَرٕ فرار۔ اگر مےٚ کٲنٛسہِ اِنسانس دورُن آسہِ، بہٕ کَرٕ ییٚمِسٕے گُرۍ سٕنٛدِ ذٔریعہٕ کَرٕ بہٕ أمِس پیٖچھا۔ أمِس اوس یِہوٚے ایمان، أمِس اوس یِہوٚے دیٖن، أمِس اوس یِہوٚے مقصد، أمِس اوس یِہوٚے مُراد۔ أمۍ کوٚر امام حسینس تہِ یِہوٚے برونٛہہ کنہِ۔ یِہوٚے حال۔ وٕچھِو، یہِ چھُ امام حسین اکھ خطبہٕ دِوان، اکھ واقعہ چھُ امام حسین علیہ السلام سُنٛد وتہِ۔ یِہوٚے حال چھُ آز اسہِ یِمن مجالسن منٛز گوٚمُت۔ أسۍ تہِ چھِ یِمن مجالسن منٛز گژھان۔ یتھ مجلس منٛز کٲنٛسہِ انسانس آسان خٲلی مقصد ودُن، باقٕے ضروٗری چھنہٕ یہِ ہیٚچھِ اتہِ کینٛہہ، خٲلی ودُن۔ یُتھُے ذٲکِر وتھِ، یہِ چھُ لاگان ودُن، أمِس چھُ مقصد ودُن آسان۔ بیٛاکھ انسان یہِ آسان پرٛاران، مولوی صٲب کر مۄکلایہِ، ذٲکِر صٲب کر مۄکلایہِ، وۄنۍ کیٛاہ چھُ کرُن؟ بتہٕ کھیوٚن۔ أمِس چھُ آسان مُراد بتہٕ۔ ییٚلہِ پتہٕ أمِس سوال کران، دپان چھِ، "نہ، مےٚ کتہِ اوسُے پتہ، مےٚ اوس بتہٕ کھیوٚن، مےٚ کھیوٚو بتہٕ، ووٚتھُس تہٕ درٛاوُس۔" بیٚکِس ونان، "ژٕ کیٛاہ، مولوی صٲبن کیٛاہ ووٚن؟" "نہ، مےٚ کتہِ چھِ پتہ، امام حسین مصائب ؤنِو، مےٚ ترٛوو تتہِ اوٚش۔" أمِس انسانس تہٕ بیٚیہِ ہُرس ونوٕ أسۍ، یِم چھِ ہِہی۔ مگر عزیزو، امام حسین علیہ السلامس، یہِ چھُ مےٚ پٔتمہِ لٹہِ تہِ بیان کوٚرمُت، گۄڈٕنیُک شخص ییٚمۍ امام حسین علیہ السلامس پٮ۪ٹھ ووٚد، سُہ کُس اوس؟ امام حسین علیہ السلامس پٮ۪ٹھ ییٚمۍ گۄڈٕنِکۍ شخصن ووٚد، سُہ کُس اوس؟ عمر سعد۔ تعجب چھُنہ، تاریخ چھِ یی۔ امام حسین ییٚمہِ ساتہٕ شہیٖد آو کرنہٕ، ییٚلہِ شُمرن تٔمِس سر کوٚر جُدا۔ أمۍ عمر سعدن ییٚلہِ وُچھ، أمۍ عمر سعدن ہیوٚت ودُن۔ بس ودُن چھُنہٕ مقصد، ودُن چھُنہٕ مقصد، ودُن چھُنہٕ مقصد، بلکہِ مقصد چھُ امہِ مجلس ہُنٛد سمجھُن۔ بس اوے چھِ ونان علماء، اوے چھِ ونان علماء امہِ موٗجوٗب، توے چھِ ونان علماء، یِم محرم ٲسِو تِتھ پٲٹھۍ مناوان کہِ ؤریس گژھِ روزٕنۍ تڑپ، محرمٕکۍ 10 ایام کر واتن، بہٕ گژھٕ ہا تتھ مجلس منٛز، مےٚ میلہِ ہا نجات، بہٕ گژھٕ تتھ مجلس منٛز، مےٚ میلہِ ہا ہدایت، بہٕ گژھٕ تتھ مجلس منٛز، مےٚ میلہِ ہا گۄنہن مغفرت، بہٕ گژھٕ تتھ مجلس منٛز، مےٚ گژھن مشکل آسان، بہٕ گژھٕ تتھ مجلس منٛز، مےٚ یی حسین سُنٛد مقصد سمجھ، مےٚ یی امہِ عزادٲری ہُنٛد مقصد سمجھ، مےٚ یی امہِ عزادٲری ہُنٛد معنی سمجھ۔ نہ کہِ یہِ مجلس گژھِ دپُن، نہ کہِ یہِ انسان گژھِ دپُن، بس وۄنۍ آو محرم، وۄنۍ چھِ 10 دۄہن ہٮ۪کتھ۔ انسان گژھِ امہِ مجلس ہُنٛد مقصد سمجھُن۔ اوے چھِ علماء ونان کہِ ییٚمہِ ساتہٕ کربلٕکۍ یِم 10 دۄہ واتن، خاص کر عاشورٕکۍ 10 دۄہ واتن، اتھ منٛز گژھِ باسُن انسانس یہِ چھُ غمگیٖن، اتھ منٛز گژھِ باسُن انسانس یہِ چھُ حق و باطلُک جنگ اوسمُت۔ انسانس گژھِ ایثار، شجاعت، اخوت، قربٲنی، بھایی چارہ یِمن مجالسن منٛز حٲصِل گژھُن۔ ییٚلہِ نہٕ انسانس یِم چیٖز حٲصِل گژھن کِہیٖنۍ تہِ نہٕ، یِم چیٖز حٲصِل گژھن، اگر نہٕ یِم چیٖز حٲصِل گژھن، یِمن مجالسن ہُنٛد چھُنہٕ کٕہٕنۍ مقصد تیٚلہِ۔ یِمن مجالسن ہُنٛد مقصد، اگر تۄہہِ وٕچھُن آسہِ کہِ یِمو سۭتۍ چھا گژھان حٲصِل پزے مقصد حسینی، اگر تۄہہِ وٕچھُن آسہِ کہِ حقیٖقتاً چھا یِمن مجالسن منٛز حقیٖقی حسینی بنان، اکھ نظر ترٲیِو وقتہٕ کِس یزیدس کُنتھ اور بیاکھ نظر ترٲیِو وقتہٕ کِس حقیٖقی پیروکار امام حسین، یُس ایرانس منٛز شہیٖد آو کرنہٕ۔ ایران گوٚو تیٚلہِ کامیاب، ایران گوٚو تیٚلہِ فتح یاب، ایرانن جُکو سورُے دُنیا پانس برونٛہہ کُن تیٚلہِ، ییٚلہِ تِمو خٲلی اکھ چیٖز چھُ روٚٹمُت، سُہ گوٚو حسین سُنٛد مقصد۔ کربلاہُک مقصد۔ تِہنٛزن مجالسن منٛز چھُ آسان یوٗتاہ جوش تہٕ ولولہٕ حسین علیہ السلام سُنٛد، یوٗتاہ چھُ آسان امام زمانہ سٕنٛدِس بارس منٛز گِریہ کران، گویا کہِ پوٗرٕ اُمتس، پوٗرٕ دُنیاہس چھُ خٲلی ایرانس منٛز امام زمانہ روومُت، بیٚیہِ چھُنہٕ کٲنٛسے امام زمانہ روومُت۔ گویا کہِ ایران کٮ۪ن چھُ امام زمانہ سٕنٛز ضروٗرت، بیٚیہِ چھَنہٕ کٲنٛسے امام زمانہ سٕنٛز ضروٗرت۔ تُہۍ وٕچھِو تِہٕنٛدۍ وٕنکیٚنَس، چاہے خیابان چھِ، چاہے تِم خیابانَن منٛز چھِ، کوچَن منٛز چھِ، چاہے تِم سڑکَن پٮ۪ٹھ چھِ، چاہے تِم سوشل میٖڈیاہَس پٮ۪ٹھ چھِ، سُہ خٲلی چھُ اکھ چیٖز، اکھ چیٖز ذہنَس منٛز، خٲلی چھُ اکھ نعرٕ ذہنَس منٛز تہٕ زبٲنۍ پٮ۪ٹھ، سُہ گوٚو یہِ کہِ اللہم اجعل لولیک ال، خٲلی چھُ یہِ اکھ نعرٕ۔ ییٚلہِ تِمن سوال یِوان کرنہٕ، تُہنٛز شجاعت کتہِ گٔے ییٖژاہ حٲصِل؟ ییٚلہِ تِمن سوال یِوان کرنہٕ، تُہنٛز بیدٲری کتہِ گٔے حٲصِل؟ ییٚلہِ تِمن سوال یِوان کرنہٕ، ییٖژاہ شجاعت، ییٖژاہ بیدٲری، ییٖژاہ استقامت، ییٖژاہ ایثار، ییٖژاہ قربٲنی کتہِ گٔیو تۄہہِ حٲصِل؟ تِم چھِ اکھ جواب دِوان تورٕ، أسۍ چھِ ملت امام حسین، أسۍ چھِ مکتب امام حسینٕکۍ پیروکار، أسۍ چھِ مکتب سید شہداہٕکۍ پیروکار، أسۍ چھِ مکتب اہل بیتٕکۍ پیروکار۔ اور یُس مکتب اہل بیتن ہُنٛد پیروکار آسہِ، مکتب حسینُک پیروکار آسہِ، تٔمِس انسانس چھِ یہِ شجاعت، یہِ استقامت، یہِ ایثار، یہِ قربٲنی گژھان حٲصِل۔ یُس مکتب امام حسین علیہ السلام سُنٛد آسہِ۔ اوے چھِ فرماوان بار بار، مقام معظم رہبری اوس بار بار فرماوان، مثلی لا یبایع مثل یزید۔ کہِ امام حسین سُنٛد کلام اوس پران، أمۍ سٕنٛدۍ شہدا، یِم شہدا اتہِ گٔے، یِم تہِ ٲسۍ ونان، أسۍ چھِ امام حسین سٕنٛز ملت، أسۍ چھِ امام حسین سُنٛد مِشن تُلمُت، أسۍ ہٮ۪کو نہٕ جُکِتھ وقتہٕ کِس یزیدس برونٛہہ کنہِ۔ اسی لیے پننِس پانس منٛز، پننِس وجوٗدس منٛز چھِ أکِس انسانس ضروٗری یہِ سونٛچُن کہِ اگر بہٕ امام حسین سٕنٛز عزادٲری کران چھُس، ماتم دٲری کران چھُس، کردارن، رفتارن کس سۭتۍ چھُس بہٕ؟ یُتھ نہٕ بہٕ امام حسین سٕنٛز عزادٲری آسہٕ کران، مگر کردارن تہٕ رفتارن آسہٕ یزیدس سۭتۍ۔ پس عزیزان گرامی، حق تہٕ حقیقت، حق تہٕ حقیقت چھِ خٲلی یِہے۔ کہِ یِمن مجالسن منٛز گژھِ أکِس اِنسانس حٲصِل گژھُن سُہ چیٖز، ییٚمہِ مقصد، ییٚمہِ مُراد خٲطرٕ مظلوٗمِ کربلا امام حسین علیہ السلامن کیٛاہ چھُ دیُتمُت؟ پنُن جان کوٚرمُت چھُ قربان۔ صلوات پٔرِو محمد و آلِ محمد۔ یہِ اوس اکھ پہلو ییٚمہِ مجلس ہُنٛد، یہِ کہِ خلاصہٕ کرٕ بہٕ اتھ بیان، بس پتہٕ کرٕ بہٕ باقین بیان۔ خلاصہٕ اوس ییٚمیُک یہِ کہِ أکِس اِنسانس یِمن مجالسن منٛز حٲصِل کیٛاہ چھِ گژھان، یِمن مجالسن منٛز کیٛازِ چھُ یُن اور یِمن مجالسن منٛز کیٛازِ چھِ أسۍ ٹایم دِوان۔ اکھ پہلو۔ دوٚیِم، یِم خطبات، یِم نامہٕ، یِم وعظ نصیحت امام حسین علیہ السلامن کتہِ پٮ۪ٹھٕ؟ مکہ پٮ۪ٹھٕ برابر کربلا، ٲخری شب عاشورس منٛز خطبہٕ یُس امام حسین چھِ دِوان، تِم سٲری پرٕنۍ، تِمن نظرِ ثانی کرٕنۍ۔ اردوَس منٛز تہِ چھُ تِمن ترجمہٕ گوٚمُت، اردوَس منٛز تہِ چھو تِم کِتاب، یِمن پٮ۪ٹھ دِیِو نظر۔ یہِ اوس اکھ پہلو۔ مگر دوٚیِم پہلو چھُ یتھ منٛز کہِ امام صادق علیہ السلام سٕنٛز روایت اکھ چھِ کہِ امیُک کرٕ بہٕ امام صادق علیہ السلام سٕنٛز روایت اکھ چھِ کہِ سانٮ۪ن شیعن یِمن ٲٹھ خصوٗصیت چھِ، تِم چھِ اَسہِ پسنٛد، تِم شیعہ۔ ییٚمِس شیعس منٛز یِم ٲٹھ خصوٗصیت آسن۔ سوال چھُ، مولا، تُہۍ چھِوا تِمنٕے یٲتۍ کران پسنٛد؟ نہ، أسۍ چھِ سارنٕے پننٮ۪ن پیروکارن پسنٛد کران، مگر زیادٕ چھِ أسۍ تٔمِس اِنسانس پسنٛد کران، تٔمِس پیروکارس پسنٛد کران، ییٚمِس پیروکارس منٛز یِم ٲٹھ صفت آسن۔ ییٚمِس منٛز یِم ٲٹھ صفت آسن۔ سارے کرٕ نہٕ بہٕ بیان کینٛہہ، ونہٕ بہٕ سارے، مگر أکِس کرٕ بہٕ تشریح تہٕ بس۔ یِتھ پٲٹھۍ کلاسس منٛز چھِ آسان بچہِ 10 یا بچہِ 20، اتھ منٛز چھِ اکھ بچہِ آسان یُس ٹیلنٹڈ چھُ آسان، أمِس پرٛٮ۪تھ کانٛہہ چیٖز چھُ تگان، استاد سٕنٛز پرٛٮ۪تھ کانٛہہ چیٖز مانان، محنت کران، یہِ چھُ آسان استادس زیادٕ ٹوٹھ۔ اوے فرما، یِتھے پٲٹھۍ فرمان امام صادق تہِ، یہِ انسان چھُ اسہِ زیادٕ ٹوٹھ، یس انسانس یِم ٲٹھ خصوٗصیت آسن۔ گۄڈٕنیُک چیٖز چھُ فرماوان امام صادق علیہ السلام، من کان عاقلا، یُس انسان عاقل آسہِ، یعنی یس عقل آسہِ۔ عقل چھِ پرٛٮ۪تھ کٲنٛسہِ۔ مقام معظم رہبری شہید، مقام معظم رہبری فرماوان، شہید رہبر فرماوان، دپان، عقل چھِ اکھ نعمت اکھ۔ یِتھ پٲٹھۍ پگاہ باقٕے نعمتن متعلق سوال یی کرنہٕ، پگاہ یی اتھ عقلہِ متعلق تہِ، اتھ متعلق تہِ سوال کرنہٕ۔ عقل چھِ انسانس، یہِ چھِ پران، عقلہِ لحاظ چھِ یوٗتاہ رُشد أمۍ کوٚرمُت، أمِس چھُ پرٛٮ۪تھ کانٛہہ چیٖز یِوان جلدی سمجھ۔ یہِ کٔرِن یہِ عقل استعمال دیٖنس منٛز۔ یہِ عقل کٔرِن استعمال اسلامس منٛز، دیٖنس منٛز۔ أمِس چھِ اتھ یۄس یہِ نعمت چھِ، یہِ چھِ أمِس اتھ عقلہِ زکوٰۃ نیران اتھ عقلہِ۔ تہٕ دوٚیِم چھِ اشارٕ کران امام صادق علیہ السلام، اگر ژٕ یژھان چھُکھ پنٕنۍ عقل بٔڑراوٕنۍ، ژٕ کر تجارت، بزنس کر۔ یہِ بزنس چھِ عقل بٔڑراوان۔ کیازِ چھِ بٔڑراوان؟ اتھ، یعنی یہِ کران، اضافہٕ کران عقل۔ کیازِ؟ اتھ بزنسس منٛز چھِ أمِس محنت مشقت پٮ۪وان۔ ٲخری اکھ چیٖز یتھ مےٚ یِم ژور پانٛژھ چیٖز چھِ کٔرمٕتۍ امام صادق علیہ السلامن بیان۔ گۄڈٕنیُک عقل، من کان عاقلا، یُس عاقل آسہِ۔ دوٚیِم فہم، یس سمجھ تہٕ سونٛچ آسہِ۔ دوٚیِم یس تحمل زیادٕ آسہِ۔ تحمل یعنی برداشت۔ یِم مجالس چھِ یِمے برداشت ہیٚچھناوان۔ ژوٗرِم چیٖز چھِ امام صادق فرماوان، یتھ کرٕ بہٕ تھوڑا تشریح تہٕ ربطِ مصائب کرٕ بہٕ بیان۔ اہل مدارا گژھِ سون مانن وول آسُن۔ اہل مدارا، مولاہس کران سوال، اہل مدارا کیٛاہ گوٚو؟ اہل مدارا گوٚو یعنی أمۍ سٕنٛدِس کلامس منٛز گژھِ نرمی آسٕنۍ۔ یا اگر کلام کرِ، أمۍ سٕنٛدِس کلامس منٛز گژھِ نرمی آسٕنۍ، أمۍ سُنٛد مزاج گژھِ نرم آسُن۔ یا اگر مول چھُ، اولادس سۭتۍ گژھٮ۪س نرم مزاج آسُن۔ یا اگر جوان چھُ، أمۍ سُنٛد کلام گژھِ نرم آسُن، یا اگر بُزرگ چھُ، أمۍ سُنٛد کلام گژھِ نرم آسُن۔ کیازِ؟ دپان تمام پیغمبر، 124,000 پیغمبر یِم مبعوث آے کرنہٕ، تِمن آے نصیحت کرنہٕ خداے سٕنٛدِ طرفہٕ، آو تِمن وننہٕ کہِ پنُن کلام کٔرِو نرم، پنُن مزاج تھٲیِو نرم، پنُن اخلاق تھٲیِو نرم۔ یہِ آے تِمن کرنہٕ۔ دوٚیِم اکھ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، دپان، ییٚمہِ ساتہٕ مےٚ وٲجباتن ہُنٛد حُکم آو خداے سٕنٛدِ طرفہٕ، تٔتھی آے مےٚ سفٲرِش کرنہٕ، یا رسول صلی اللہ علیہ وآلہ وسلم، پننِس مزاجس منٛز أنۍزِ نرمی۔ دوٚیمہِ جایہِ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس خدا صٲب، دپان چھُس، یا رسول صلی اللہ علیہ وآلہ وسلم، یِم ژےٚ لُکھ أنٛدۍ أنٛدۍ چھی نہ حض یِوان، یِم ژےٚ ولنہٕ چھِ یِوان، یِم ژےٚ محبت کران چھِ، یِم ژےٚ سۭتۍ سۭتۍ پکان چھِ، اکھ نفر تہِ روزِ ہی نہٕ ژےٚ سۭتۍ اگر نہٕ چون مزاج نرم آسہِ، اگر نہٕ چون مزاج نرم آسہِ۔ گوٚو امام صادق علیہ السلام چھِ فرماوان، یہِ گژھِ اہل مدار آسُن، أمۍ سُنٛد مزاج گژھِ نرم آسُن، أمۍ سُنٛد کلام گژھِ نرم آسُن، یہِ گژھِ کلام نرم کرُن۔ نتہٕ چھِ ونان کٲنٛسہِ، یہِ آسان امام حسین سٕنٛز عزادٲری تہِ کران، یہِ آسان پرٛٮ۪تھ کینٛہہ کران، نماز تہِ پران، روزٕ تہِ تھاوان، عزادٲری تہِ کران، مگر فتنہٕ تہٕ فساد تہِ کران۔ یہِ آسان عزادٲری کران تہٕ مٔنٛزمِس دٲیرس آسان، مگر یُتھُے نٮ۪بر نیران، فتنہٕ تہٕ فساد کران، لڑایہِ جھگڑٕ کران۔ بیٛاکھ انسانا ماتم دٲری تہِ کران، عزادٲری تہِ کران، علم تہِ تُلان، سٲری چیٖز کران، مگر یہِ کران تِم فتنہٕ تہٕ فساد، یِمو سۭتۍ امام حسین علیہ السلام تہِ چھِ پتہٕ منٛدچھان۔ امام حسین علیہ السلامس تہِ چھِ شرمندگی گژھان۔ أمِس انسان سٕنٛز مثال چھِ آمٕژ سۄے کہِ ژٕ چھُکھ امام حسین علیہ السلام سٕنٛزِ مجلس منٛز بیٚہوان مثل عمر سعد۔ امام حسین علیہ السلام ییٚمہِ ساتہٕ چھِ اِدا کرنہٕ، عمر سعدن ووٚد۔ تٔمۍ ووٚد امام حسین علیہ السلام سٕنٛز مزار، ژٕ تہِ چھُکھ یِوان، مگر اصلاح چھُے نہٕ پننِس نفسس، چھُکھ نہٕ اصلاح کران کِہیٖنۍ، پننِس نفسس چھُکھ نہٕ توجہ کران کِہیٖنۍ۔ ژٕ کیازِ چھُکھ نہٕ پننِس نفسس اصلاح کران؟ اے، مےٚ چھُنہ مزاجی یِہوٚے، مزاج چھُ نرم تھاوُن۔ کیازِ؟ امام صادق چھُے فرماوان، ژٕ اگر سون پیروکار چھُکھ، پننِس مزاجس منٛز ان نرمی، پننِس رفتارس منٛز ان نرمی، پننِس کردارس منٛز ان نرمی۔ اے، مےٚ چھُ مزاجی یِہوٚے، مگر حسین سُنٛد چھُکھ نہ ودن وول۔ مےٚ چھُ مزاجی یُتھُے، امام حسین سُنٛد عزادار چھُکھ نہ، ماتم دار چھُکھ نہ، امام حسینس چھُکھ نہ ودان۔ مزاجس منٛز ان نرمی۔ یس انسانس یِم چیٖز گژھن نہٕ حٲصِل کِہیٖنۍ تہِ نہٕ۔ کوٗتاہ بہتریٖن ووٚنمُت شٲعرن، دپان، اتھ چھِ ونان، دل پاک نہیں ہو سکتا، دل پاک نہیں تو پاک ہو سکتا نہیں انسان۔ انجم صٲب، شٲعری چھِ تھوڑا مےٚ شٲعری سۭتۍ کران کینٛہہ تہٕ مگر چھِ منٛزٕ پٮ۪وان یاد یہِ۔ دل پاک نہیں تو پاک ہو سکتا نہیں انسان، ورنہ ابلیس کو بھی آتے تھے وضو کے فرائض۔ یعنی ییٚلہِ انسانس دِلس منٛز ژوٗر آسہِ، یہِ بِہتن 24 گھنٹہٕ أتھی، أتھۍ دٲیرس منٛز۔ اگر انسان دِل منٛز یہِ شیطانگی، تکبر، حسد، بغض، کینہٕ، مُژکری، یِم چیٖز دِل منٛز تہٕ امہِ دِل کرنہٕ یِمو چیٖزو نِش پاک کِہیٖنۍ تہِ نہٕ، گویا یہِ چھِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ابلیس اوس۔ ابلیس تہِ اوس نماز پران، ابلیس تہِ اوس وضو کران، ابلیس تہِ اوس سجدٕ کران، سٲری یِم چیٖز، مگر دِلس منٛز اوسُس بغض کٔمۍ سُنٛد؟ حضرت آدم سُنٛد۔ تٔمۍ بغضن تٔمۍ کوٚت واتنوو۔ بس یُس اکھ عزادار آسہِ، أمِس گژھِ نہٕ بغض آسُن۔ یُس اکھ عزادار آسہِ، یُس ماتم دار آسہِ، یہِ گژھِ نہٕ بے گۄناہ کٲنٛسہِ انسانس رنجناوُن کینٛہہ۔ اگر کانٛہہ انسان عزادٲری آسہِ کران، امام حسین علیہ السلام سٕنٛدٮ۪ن ودن والیو منٛز آسہِ، دُگۍ آسہِ تُلان، بُتھِ بُتھِ آسہِ دِوان، واز نصیحت آسہِ بوزان، مرثی آسہِ بوزان، مگر أمۍ سٕنٛدِ سۭتۍ آسہِ کانٛہہ انسان بے گۄناہ آسہِ تٔمِس اذیت آزار کران، أمِس تہٕ بیٚیہِ شُمرس تہٕ عمر سعدس منٛز چھنہٕ کٕہٕنۍ فرق۔ امام حسین علیہ السلام ییٚمہِ ساتہٕ نماز چھِ لاگان عاشوٗرس منٛز، اور ہُم چھِ کران عاشوٗر کہِ دۄہ أتھۍ نمازِ منٛزٕے کران حملہٕ، تاکہِ ہُمن لُکن گژھِ نہٕ، یِمن اوسُکھ دھوکہٕ دیُتمُت کہِ یہِ چھَنہٕ مُسلمان تہِ کِہیٖنۍ۔ بس یہِ انسان اگر اتھ عزادٲری منٛز تہِ چھُ روزان، اکھ مثال اکھ کرٕ ہا بہٕ أکِس استاد سٕنٛز بیان۔ دوٚپُن، اکھ انسان چھُ کران خدا صٲبس، خدا صٲبا واسطہٕ چھی محمد و آل محمد، سٲنۍ مشکل کر آسان۔ یہِ چھُ پرٛٮ۪تھ ساتہٕ یِہوٚے واسطہٕ دِوان۔ یہِ چھُ پرٛٮ۪تھ ساتہٕ یِہوٚے واسطہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ چھُ حضرت زہرا سُنٛد واسطہٕ دِوان خدا صٲبس۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد واسطہٕ دِوان خدا صٲبس، میٲنۍ مشکل کر آسان، میون فلٲنۍ چیٖز کر آسان، میانہِ بٮ۪مٲرِ کر دوٗر، فلٲنۍ چیٖز کر دوٗر۔ سٲری واسطہٕ چھِ دِوان خدا صٲبس، مگر أمِس نِش چھُ اکھ بندٕ یِوان۔ یہِ چھُ سانہِ خٲطرٕ درس، سانہِ خٲطرٕ۔ اکھ بندٕ چھُس یِوان، دپان چھُس، ہے، أمِسٕے مظلوٗمِ کربلا امام حسین کرہن نا یاد؟ یِتھے پٲٹھۍ چھُس سوال کران۔ یہِ کیٛاہ چھُ ونان؟ خدا صٲبا، مظلوٗمِ کربلا سٕنٛدِ پاس کرتا میون مشکل آسان۔ اور یورٕ کیٛاہ چھُ ونان أمِس؟ یہِ بندٕ چھُس یِوان، دپان چھُس، مظلوٗمِ کربلا کرہن نا یاد؟ مظلوٗمِ کربلا امام حسین سٕنٛدِس ناوس پٮ۪ٹھ دِکھ نا ییٚتٮ۪ن پٔز گوٲہی؟ یہِ چھَنہٕ پوٚز گوٲہی دِوان۔ ہورٕ کیٛاہ چھِ وَنان خدا صٲبَس؟ حسین سٕنٛدِ پاسہٕ بخٕچ مےٚ، مگر ییٚتٮ۪ن چھَنہٕ حسین سٕنٛدِ پاسہٕ یہِ سچی پٔز گوٲہی دِوان کِہیٖنۍ۔ ییٚلہِ نہٕ ژےٚ حسین سٕنٛدِ خٲطرٕ پٔز گوٲہی دِژٕتھ کِہیٖنۍ، ژےٚ کَتہِ بخچی خدا حسین سٕنٛدِ پاسہٕ؟ یِمن کتھن پٮ۪ٹھ کٔرِو توجہ۔ یہِ سوٗنٛچِو، یہِ سمجھِو۔ 1400 ؤری ووت حسین حسین کران، ییٚلہِ نہٕ مقصد حسین آو سمجھ کِہیٖنۍ تہِ نہٕ۔ ہے، کیٛاہ، کَمہِ خٲطرٕ چھِ أسۍ عزادٲری کران؟ اگر اکھ انسان 60 وُہُر چھِ، 15 وُہُر ترٛاوُن أتی، 60 والو 15، تتہِ کٔژ وٲتۍ؟ 15 تٔنِتھ اوس یہِ نابالغٕے مانو۔ تتہِ کٔژ روٗدۍ؟ 65 ؤری ووت انسانس کران عزادٲری، عزادٲری۔ وۄنۍ چھُنہٕ أمِس مقصد حسین آمُت سمجھ کینٛہہ، خٲلی چھُ أمِس اکھ چیٖز آمُت سمجھ، سُہ گوٚو کہِ ذٲکِر وَنہِ مصائب تہٕ مےٚ چھِ ودُن۔ چھُ اکھ پہلو چھُ اَمیُک۔ بس کربلاہس منٛز چھِ زٕ چیٖز اَسہِ امام حسین دِوان۔ اکھ گوٚو ودُن یعنی گِریے کربلا، بیٛاکھ گوٚو گنجِ کربلا۔ خزانہٕ چھِ اَسہِ دِوان امام حسین۔ گنج، خزانہٕ یعنی نجات، ایثار، قربٲنی، شجاعت، اتحاد۔ أسۍ چھِنہ ونان امام حسین علیہ السلام سٕنٛز برادری تہٕ مظلوٗمِ کربلا سٕنٛز برادری تہٕ بیٚیہِ حضرت عباس سٕنٛز برادری چھِ مشہوٗر۔ یہِ چھِ أسۍ ونان، مگر پننِس بٲیِس چھَنہٕ اَسہِ کانٛہہ ظُلما آسان ترٛوومُت پر۔ پننِس بٲیِس چھِ اَسہِ تیوٗتاہ ظُلم آسان کٔرمٕتۍ، مگر امام حسین تہٕ حضرت عباس سٕنٛز برادری پٮ۪ٹھ چھِ أسۍ آسان ودان۔ بس فرماوان، دپان، دل پاک نہیں تو پاک نہیں ہو سکتا انسان، ورنہ ابلیس کو بھی آتے تھے وضو کے فرائض۔ گوٚو یہِ۔ دوٚیِم فرماوان یِتھَے کٔنۍ، دپان، سجدہ خالق کو بھی ابلیس سے بھی یارانہ۔ یعنی امام حسینس تہِ ودان، فتنن تہِ، امام حسینس تہِ ودان، فتنن تہِ برونٛہہ برونٛہہ۔ امام حسین سُنٛد جنڈٕ تہِ تُلان، فتنن تہِ برونٛہہ برونٛہہ۔ امام حسین سٕنٛز عزادٲری کران، فتنن فسادن تہِ برونٛہہ برونٛہہ۔ اوے اتھ فرماوان، خالق کو بھی، سجدہ خالق کو بھی، ابلیس سے بھی یارانہ۔ یہِ کُس چھُ ونان؟ یہِ چھُ شٲعر ونان، ابلیس سے بھی یارانہ۔ امہِ پتہٕ چھُس ونان، بتا حشر میں کس سے عقیدت کا صلہ مانگو گے؟ محشرس منٛز کس منٛگکھ پنُن صلہ؟ امام حسینس دٲیرس منٛگکھا صلہ کِنہٕ فتنہٕ تہٕ شیطانس منٛگکھا پنُن صلہ کِنہٕ امام حسینس منٛگ؟ أمِس انسانس چھُنہ پانہٕ سونٛچُن، بہٕ اگر حسین سُنٛد عزادار چھُس، بہٕ نہ چھُس نہٕ فتنس سۭتۍ۔ اگر بہٕ امام حسین سُنٛد عزادار چھُس، بہٕ چھُس حقس تہٕ بٲطلس پہچانن وول۔ اوے چھُس فرماوان، بتا حشر میں کس سے اپنے عقیدت کا صلہ مانگو گے؟ کس منٛگکھ ژٕ پنُن صلہ؟ ژٕ منٛگکھا تٔمِس انسانس ییٚمہِ سٕنٛدِ خٲطرٕ ژےٚ پنُن پان ویران کوٚرُتھ فتنہٕ تہٕ فسادن منٛز، ییٚمہِ ساتہٕ یہِ قبرِ منٛز ترٛاونَے، قبرِ منٛز دپکھ اکہِ لٹہِ أمِس تَلہ، وَلہٕ مےٚ وَس قبرِ منٛز سۭتۍ، وَلہٕ مےٚ روز تہٕ راتس یتھ قبرِ منٛز، ییٚمہِ خٲطرٕ مےٚ چھِ چانہِ خٲطرٕ دُنیاہس منٛز فتنہٕ فساد کرُن، بٲیِس سۭتۍ تہِ لڑٲے، ہمسایس سۭتۍ تہِ لڑٲے، رشتہٕ دارن سۭتۍ تہِ لڑٲے، تَلہ وَلہٕ أکِس گٲنٛٹس وَس یتھ قبرِ منٛز مےٚ سۭتۍ، تَلہٕ سا ؤسۍتَنس۔ امام حسین چھِ یہِ سمجھاوان اسہِ، ژٕ مر حقس پٮ۪ٹھٕے، مگر بٲطلس مہٕ دِ ساتھ۔ ژٕ مر حقس پٮ۪ٹھٕے، ژٕ مِٹ حقس پٮ۪ٹھٕے، مگر بٲطلس مہٕ دِ ساتھ کِہیٖنۍ تہِ نہٕ۔ پوٗنٛژِم چیٖز، فقیٖہ گژھِ آسُن یہِ، یعنی زانن وول گژھِ آسُن یہِ اہل تشیع۔ صدوق یعنی صادق، پٔزۍ زیور گژھِ آسُن۔ ٲخری وفا بالعہد گژھِ کرن وول یہِ آسُن۔ یہِ أمِس اہل تشیعس یِم صفات گژھن آسٕنۍ۔ عزیزو، جوانو، بزرگو، یہِ لفظ چھنہٕ مےٚ تگان ونُن کینٛہہ، مگر بہٕ ونہٕ یہِ لفظ۔ یہِ چھُ تگان کینٛژن علماہن ونُن، بیٚیہِ کینٛژن ذٲکرن۔ ہُنٛد ماس زُہ پنُن۔ مےٚ چھنہٕ تگان یہِ لفظ ونُن کینٛہہ، مگر یہِ ونہٕ بہٕ وۄنۍ۔ ہُنٛد ماس زُہ پنُن، ہُنٛد ماس پنُن گاش۔ وُنیُک تانٮ۪تھ یہِ ٲسِو کران۔ مثال اکھ دِمہٕ بہٕ تِمن انسانن، تِم کرن آز وعدٕ۔ یہِ چھنہٕ یِمن مےٚ سۭتۍ وعدٕ کرُن کینٛہہ، بلکہِ یہِ چھُ یِمن وعدٕ کرُن آزٕ کربلا کٮ۪ن شہداہن سۭتۍ، خاص کر ام المصائب جناب زینب کبریٰ صلوات اللہ علیہا۔ واریاہ کم چھِ مےٚ تِم یِوان یتھ مجلس منٛز اتھِ، یِمن وعدٕ چھُ آز کرُن۔ خدا، رسول، اہل بیت حٲضِر نٲظِر تھٲیِتھ کٔرۍزیو یہِ وعدٕ آز کہِ یِم انسان وُنیُک تانٮ۪تھ کلیٖن شیو ٲسۍ بُتھِس کران، وُنہِ کہِ پتھ کُن کرن نہٕ تِم کلیٖن شیو بُتھِس کِہیٖنۍ تہِ۔ یہِ اکھ وعدٕ کرن یہِ۔ یہِ اکھ چیٖز آز، اکھ چیٖز رٔٹِو آز ییٚمہِ مجلس منٛز، کٔرِو یہِ حٲصِل کہِ کلیٖن شیو مہٕ کٔرِو۔ مگر اکثر چھُس بہٕ وٕچھان یِمن بُتھٮ۪ن پٮ۪ٹھ یہِ سُنتِ رسول صلی اللہ علیہ وسلم۔ میٲنۍ پٲٹھۍ چھِ، میٲنِس ریشس کُن گٔژھۍزیو نہٕ۔ میون ریش چھُ زیوٗٹھ، وۄنۍ تھاوو أسۍ مولوی صٲبٕنۍ پٲٹھۍ ریش زیوٗٹھ۔ نہ، تیٖژاہ ریشن تھٲیِو کہِ یہِ گژھِ باسُن کہِ یہِ چھِ موہنیوٗ تہٕ بیٛاکھ چھِ خاتوٗن۔ یہِ کٔرِو وعدٕ، کیٛازِ ذٲکِر حضراتن نِش آسیو بوٗزمُت، ساروی کھۄتہٕ سخت تریٖن مرحلہٕ یُس جناب زینب کبریٰ ہس پیوٚو وٕچھُن، سُہ پیوٚو یِہوٚے وٕچھُن، ییٚلہِ یزید علیہ لعنس اوس کلیٖن شیو کٔرِتھ، جناب زینبس پیوٚو تٔمِس برٛونٛہہ کنہِ روزُن۔ دوٚیِم اکھ نُقطہٕ، یتھ پٮ۪ٹھ چھُ غور فکر کرٕنۍ تہٕ یہِ چھُ اپناوُن، ہُتہِ چھُ اپناوُن، یتھ پٮ۪ٹھ چھِ زیادٕ غور فکر کرٕنۍ کہِ کربلاہس منٛز، گۄڈٕنِکہِ کربلا پٮ۪ٹھ، یعنی فٔسٹ کربلا پٮ۪ٹھ برابر شب عاشوراہس منٛز، ییٚلہِ مظلوم کربلا امام حسین خطبہٕ چھِ دِوان، یِمن دۄہن کیٛاہ چھُ گژھان کربلاہس منٛز، کُس کُس سانحہ چھِ گژھان۔ اکھ صلوات پٔرِو امام زمانہ سٕنٛزِ سلامتی خٲطرٕ، مگر بڑِ پٔرۍزیو صلوات۔ بیٛاکھ صلوات پٔرِو، یِم شہداء ایرانس منٛز شہید گٔے، تِہنٛدٮ۪ن روحن پٮ۪ٹھ۔ آز چھِ شب جمعہ، پننٮ۪ن امواتن ہٕنٛدٮ۪ن روحن پٮ۪ٹھ، خصوصاً مظلوم کربلا امام حسین سٕنٛدِس روحس پٮ۪ٹھ بلند صلوات۔ بیکس کر اتھ ویڈیوگرافی سٲرسٕے۔ ٲخری نُقطہٕ تہٕ ربطِ مصائب، سُہ گوٚو یہِ کہِ گۄڈٕنِکہِ کربلا، گۄڈٕنِکہِ دۄہ پٮ۪ٹھ کیٛاہ سپنیو کربلا کِس ٲخرس تام۔ اگر مےٚ کوٚر پٔتمہِ لٹہِ جمعہس منٛز تہِ یہِ عرض، تہٕ ییٚتٮ۪ن تہِ کرٕ بہٕ عرض، یِم ذٲکِر حضرات چھِ اَسہِ، ذٲکِر حضراتن تھٲیِن اللہ تعالیٰ صحت سلامت۔ یہِ چھُ اکھ سُہ مِشن، یُس مِشن اہل بیت اطہار تہِ ٲسۍ ذٲکریٖنن بُلاوان، پتہٕ ٲسۍ مرثی پرناوان۔ بعلبک اوس ذٲکِر کٔمۍ سُنٛد؟ امام رضا سُنٛد۔ یہِ محمد، کیٛاہ اوس تٔمِس ناو؟ کیٛاہ تام انام، امام صادق سُنٛد مشہوٗر محمد جعفر عفان، معٲفی، جعفر عفان اوس امام صادق بُلاوان، پتہٕ اوسُس دپان، "میٲنِس جد سٕنٛز مرثی پر۔" مگر یہِ کرٕ بہٕ یہِ نُقطہٕ یِمن ذٲکِر حضراتن بیان۔ مضموٗن چھُ، مثال ونہٕ بہٕ، مضموٗن چھُ اجتہاد، مضموٗن چھُ ریسمان، مضموٗن چھُ امامت، مضموٗن چھُ پہلوانی، مضموٗن چھُ چاہ، مضموٗن چھُ رو۔ یِم چھِ حض مضموٗن؟ چھِ حض یِمے مضموٗن؟ مضموٗن چھُ، کیٛاہ چھِ؟ شال بٲفی۔ یِم مضموٗنن چھِنہ عنوان دِتھ، یِمن منٛز یِم مداح چھِ، یِمن منٛز نعت چھِ، یِمن منٛز حمد چھِ۔ گۄڈٕ کیٛاہ چھِ؟ حمد۔ پتہٕ کیٛاہ چھِ؟ نعت۔ پتہٕ کیٛاہ چھِ؟ یِمن چھِ پتہٕ یِم ونان برخاست، گژھ، پوٚت گژھ، چھیر، سٲری ناو چھِ یِمن۔ چھِ حظ یِتھے پٲٹھۍ؟ بہٕ ما چھُس مرثی پران، مگر تھوڑا چھم نالیج، ٹھیٖک؟ یِمن منٛز کٔرِو اپڈیٹ پنُن پان۔ اپڈیٹ میٖنٕز، ژٕ اگر امامت چھُکھ پران، ژٕ سمجھاوُکھ لُکھ امامت کتھ چھِ۔ مصائب چھِ ژےٚ پرٕنۍ ٲخرس پٮ۪ٹھ ژورے مصرٕ، زٕے مصرٕ کٲفی چھِ، مگر یِم سمجھاوُکھ امامت کیٛاہ چھِ۔ أمۍ مصنفن چھُ پوٗرٕ سمندر اوٚنمُت، پتہٕ چھُنہٕ اتھ منٛز لۄکٕٹہِ بوتلہِ منٛز چھُنہٕ یہِ سمندر، یہِ چھُے ژےٚ وۄنۍ یژھناوُن، ژےٚ چھُے وۄنۍ ژےٚ یہِ بیان کرُن۔ یہِ چھُ ذٲکِر حضراتن کُنتھ یہِ اِشارٕ۔ گۄڈٕنِکہِ محرم کیٛاہ گوٚو، دوٚیمہِ محرم کیٛاہ گوٚو، ترٛیٚیِمہِ محرم کیٛاہ گوٚو، ژوٗرمہِ محرم کیٛاہ گوٚو، پوٗنٛژمہِ محرم کیٛاہ گوٚو، سارنٕے چھِ کِتابن منٛز درٕج آمُت۔ سُہ گۄڈٕنِکہِ محرم پٮ۪ٹھ برابر عاشوٗراہس تانٮ۪تھ۔ البتہ از کٔژِم محرم چھِ؟ از چھِ اولِ محرم پٮ۪ٹھ ٲخٕر 30مِس محرمس تام کیٛاہ چھِ گژھان کربلاہس منٛز، یہِ چھُ سورُے تاریٖخس منٛز بیان آمُت۔ مگر از چھِ ترٛیٚیِم شب، ترٛیٚیِم دۄہ۔ از چھِ امام حسین علیہ السلام کربلا واتان۔ ییٚلہِ امام حسین کربلا چھِ واتان، یہِ نُقطہٕ، یِم پوینٹ، یِم کتھٕ چھِ سارنٕے اسہِ یاد۔ جواب دیٖزیو۔ ییٚلہِ امام حسین علیہ السلام کربلا واتان چھِ، یہِ کیٛاہ چھِ کران کربلاہس منٛز؟ گۄڈٕنیُک چیٖز یُس کربلاہس منٛز یہِ کران چھِ، یہِ چھُ بُلاوان شخصس أکِس، سوال چھُس کران، یتھ جایہِ، شاباش، تیز تیز دِیِو جواب، یتھ جایہِ گۄڈٕنیُک ناو یُس أمِس یِوان چھُ وننہٕ، سُہ چھُ یِوان شط ال، جواب ؤنِو، شط الفرات۔ دوٚیِم ناو کیٛاہ چھُس ونان؟ غاضریہ۔ ترٛیٚیِم ناو کیٛاہ چھُس ونان؟ نینوا۔ ییٚلہِ یِم ترٛےٚ ناو چھِ مظلوٗمِ کربلا امام حسینس ونان، امہِ پتہٕ چھُس ونان، بیٚیہِ چھا یتھ کانٛہہ ناوا؟ وارٕ بوٗزِو، کیٛاہ چھُس ونان؟ بیٚیہِ چھا کانٛہہ یتھ ناوا؟ دپان چھُس، آ، یتھ چھُ بیٛاکھ ناو تہِ۔ دپان چھُس، یتھ چھِ بیٛاکھ ناو۔ دپان چھُس، کیٛاہ؟ دپان چھُس، یتھ چھِ ونان کربو۔ ییٚلہِ یہِ کربلہُک ناو ٲسۍ نا اہلِ بیتن ونان، اکھ روایت اکھ چھِ، ییٚلہِ گۄڈے محرم اوس واتان، امام کاظم علیہ السلام سٕنٛدِس بُتھِس پٮ۪ٹھ ٲس نہٕ زانٛہہ مسکراہٹ یِوان۔ ییٚلہِ أمِس سوال چھِ یہِ کران، دَپان چھُس، یَتھ چھا بیٚیہِ کینٛہہ ناو؟ دَپان چھُس، آ، یَتھ چھِ بیٚیہِ ناو۔ دَپان چھُس، کیٛاہ؟ دَپان چھِ، یَتھ چھِ وَنان کربو۔ امام حسین چھِ کھڑا آسان۔ ییٚلہِ کٲنٛسہِ مصائب چھِ، مُشکِلات چھِنہ یِوان، ییٚلہِ کٲنٛسہِ واریاہ مُشکِل چھِنہ یِوان، پَتہٕ چھِ یہِ، یَتھ أسۍ کٲشرٮ۪ن لفظن منٛز چھِ وَنان، ووٚش ترٛاوان۔ پَتہٕ چھِ یہِ بیٚہوان پَتھر۔ تہٕ مظلوٗمِ کربلاہن تہِ کوٚر آہ، پَتہٕ بیوٗٹھ پَتھر۔ مظلوٗمِ کربلاہس آو سوال کرنہٕ۔ سوال کوٚرنس۔ کٔمۍ کوٚرنس سوال؟ سوال کرن وول وٕچھِو کُس چھُ۔ سوال کوٚرنس زینبن۔ أمِس میانہِ بایہِ، دوٚپمَے زُو اکھ کیٛازِ کوٚرُتھ؟ دوٚپنس، زینب، یہِ چھُ سۄے جاے ییٚتٮ۪ن ژٕ اسیٖر گژھکھ۔ محرم کٔژِم چھِ آسان؟ ترٛیٚیِم محرم۔ دَپان چھُ، زینب، یہِ چھُ سۄے جاے ییٚتٮ۪ن ژٕ اسیٖر گژھکھ۔ زینب، یہِ چھُ سۄے جاے ییٚتٮ۪ن میٲنۍ اولاد یتیٖم گژھن۔ زینب، یہِ چھُ سۄے جاے ییٚتٮ۪ن أسۍ قتل کٔرِتھ سانٮ۪ن جسدن پٮ۪ٹھ یِن گُرۍ یِن دورٕ راونہٕ۔ دوٚپنس، زینب، یہِ چھُ سُے جاے، یہِ چھُ سۄے جاے ییٚتٮ۪ن سون بدن، ییٚتٮ۪ن میون بدن، امام حسین علیہ السلام سُنٛد بدن یِیہِ پارٕ پارٕ کرنہٕ گُرۍ سُمن تل۔ امہِ پتہٕ چھُ یِوان امام حسین چھُ امام حسین علیہ السلام چھِ پننِس بٲیِس حضرت عباسس ونان، میانہِ بایہِ قداوار، ول دِ خیمہٕ۔ حضرت عباس، علی اکبر، جناب قاسم، عون و محمد، یعنی ہاشمی جوان، یِم چھِ نیران، یِم چھِ خیمہٕ دِوان۔ یِم چھِ جناب زینب سُنٛد خیمہٕ الگ لاگان، مظلوم کربلا سُنٛد خیمہٕ الگ لاگان، بیٖبن ہُنٛد خیمہٕ الگ لاگان۔ ییٚلہِ خیمہٕ لاگان چھِ آسان، دَپان امام حسین چھِ پتھر بیٚہوان، یہِ چھِ مرثی آسان پران۔ امام حسینس چھِ زینب گژھان، دَپان چھُس، بٲے صٲبن لٔجی یا زینب قۄربان۔ اے میانہِ حسین بایہِ، مےٚ چھُ روح نیران، مےٚ چھُ زُو نیران، مےٚ چھِ جِگرس کباب گژھان، مےٚ چھِ کھنٛجہِ گژھان جِگرس، مےٚ چھِ کھنٛجہِ گژھان۔ دَپان چھُس، کیٛازِ؟ تۄہہِ چھِ ییٚمہِ ساتہٕ ژٕ مرثی چھُکھ نا پران، مےٚ چھُ یاد پٮ۪وان علی مرتضیٰ، ییٚلہِ 19 شب اوس، میون بابا اوس آنٛگنس اورٕ یورٕ کران، پتہٕ اوس پران مرثی۔ پتہٕ ووٚنمس مےٚ، بابا، ژٕ کیٛازِ مرثی پران؟ واپس کوٚرنم، دوٚپنم، زینب، آز نیرے بہٕ، بہٕ واپس یِمے نہٕ کینٛہہ۔ مےٚ چھُ باسان سُے منظر وٕنکیٚنس، مےٚ چھُ سُے حالت باسان۔ مگر عزیزو، یاد کٔرِو سُہ وقت، تِکیٛازِ ایام چھِ ابتدٲہٕکۍ ایام۔ وۄنۍ چھِ اَسہِ واریاہ وَدُن حسینس۔ رِوایتن منٛز چھُ آمُت، یُس اِنسان عزادٲری منٛز وَدِ نا امام حسین علیہ السلامس آب، ییٚلہِ یہِ اکھ مٔچھ اگر آبس پٮ۪ٹھ بیٚہہِ، پتہٕ أمِس یہِ پر گژھِ اوٚدُر، اگر یُتُے تہِ یہِ اوٚش ترٛایہِ، یہِ نجات دی أمِس یہِ اوٚش۔ کِتھ پٲٹھۍ؟ دَپان جناب زہرا مرثیہ چھِ وَنان، اگر میون کانٛہہ شیعہ، اگر سون کانٛہہ شیعہ میٲنِس حسینس پٮ۪ٹھ وَدن وول آسہِ، پتہٕ اگر تٔمِس معموٗلی أچھر والٕے یوتن أدٕرۍ گژھن، بہٕ توٚتامَتھ اَژٕ نہٕ جنتس، یوٚتامَتھ نہٕ یہِ ترٛاوَن جنتس منٛز۔ مگر امام حسین علیہ السلام چھُ درٛامُت پننہِ بیٚنہِ دٮ۪دِ ہٮ۪تھ، رخصت چھُن کوٚرمُت پننہِ ماجہِ جناب زہرا مرضیس۔ یہِ اکھ رخصت کر بیان تہٕ بس۔ دپان ییٚلہِ امام حسین درٛاو نا مدیٖنہٕ پٮ۪ٹھٕ کربلا، أمۍ ہیوٚت رخصت، مظلوم کربلاہن ہیوٚت رخصت پیغمبر رحمت حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ ساتہٕ کٲنٛسہِ مُشکِل اوس نا یِوان اَتہِ مدیٖنَس منٛز، یِم ٲسۍ گژھان رسوٗلِ خۄداے سٕنٛزِ قبرِ پٮ۪ٹھٕے۔ آز چھَنہٕ دِوان رسوٗلِ خۄداے سٕنٛزِ قبرِ پٮ۪ٹھ گژھنہٕ۔ مگر ییٚلہِ مظلوٗمِ کربلا درٛاو، یہِ ووت رسوٗلِ خۄداے سٕنٛزِ قبرِ پٮ۪ٹھٕے۔ ییٚلہِ قبرِ پٮ۪ٹھ ووت، دوٚپنَس، میٛانہِ بٔڈۍ بابا، مےٚ چھُ یہِ مدیٖنہٕ ترٛاوُن، مےٚ چھُ نیرُن۔ کوٚت؟ یوٚت 124,000 پیغمبرن وعدٕ چھُ آمُت کرنہٕ، مےٚ چھُ توٗرۍ گژھُن، مےٚ چھُ گژھُن کربلا۔ نیران چھِ یہِ اَتہِ۔ دوٚیمہِ دۄہ چھُ جناب زینب کبریٰس امام حسین علیہ السلام پانہٕ ؤنۍ گفتگو گژھان۔ جناب زینب چھس ونان، بٲے صٲبا، اگر اسہِ نیرُن چھُنا کربلا، ژٕ وَن تہٕ ژےٚ ہیوٚتتھا رخصت پننِس بٔڈِ بابس؟ دپان چھُس، مےٚ ہیوٚت بٔڈِس بابس رخصت۔ دوٚپنس، پننہِ دٮ۪دِ زہراہس ہیوٚتتھا رخصت؟ دوٚپنس، بہٕ چھُس نہٕ ہٮ۪کان دٮ۪دِ ہِنٛزِ قبرِ پٮ۪ٹھ گٔژھِتھ کینٛہہ۔ دپان چھُس، کیٛازِ؟ دپان چھُس، مےٚ اوس حال، مےٚ ٲس دٮ۪د بُلاوان۔ اے، یہِ چھُ سُہ حسین، ییٚمہِ ساتہٕ تابوٗتس منٛز زہرا آیہِ نا تھاونہٕ، پتہٕ ووٚننس مولانا، ولا وٕچھ پننہِ ماجہِ ٲخری بُتھ۔ دوٚپنس، بہٕ گژھٕ نہٕ زہراہس نِش توٚتامَتھ کینٛہہ، یوٚتامَتھ نہٕ مےٚ زہرا بُلایہِ۔ اور زہرا سٕنٛزِ امہِ تابوٗتہٕ منٛز درٛایہِ اَتھٕ نٮ۪بر، حسینس کوٚرُن آلو۔ حسین آو، یہِ چھَنہٕ، دپان چھُ زینب، بہٕ چھُس نہٕ ہٮ۪کان گٔژھِتھ۔ دپان چھُ زینب، بہٕ چھُس نہٕ ہٮ۪کان گٔژھِتھ۔ زینب، کُس حسین؟ یُس مقطع الاعضاء بنیو پتہٕ، ییٚمہِ سٕنٛدِ بنٛد آے گُرۍ سُمن پٮ۪ٹھ تلن دوراونہٕ۔ دپان، یہِ چھُ أمِس ونان، ول مےٚ یہِ سۭتۍ۔ دپان، علماء لیکھان، دپان، ییٚلہِ مظلوٗمِ کربلا امام حسین گوٚو نا، بۄنہٕ چھِ زہرا، أمِس حسینس، یُس حسین، یۄس زہرا روزدر ٲس نا روزان، پتہٕ ٲس حسینس پالان۔ یۄس زہرا راتس ٲس گرٛٹہٕ پیہان، پتہٕ ٲس حسینس پالان۔ سُے حسین گژھِ أمِس ماجہِ قبرِ پٮ۪ٹھ، ییٚمِس پالو تہِ چھُ شِکست، ییٚمِس دستِ مُبارک تہِ چھُ شِکست۔ دَپان ییٚلہِ مظلوٗمِ کربلا قبرِ پٮ۪ٹھ گژھان چھِ، أمِس چھِ وَنان، دَپان چھِس، میٛٲنۍ دٮ۪دِ زہرا، مےٚ چھُے واتُن کربلا، مےٚ چھُے واتُن کربلا، مےٚ ییٖزِ کربلا۔ علماء لیکھان، دَپان شاید ما گٔے قبر شگاف، آلو ما آسہِ اورٕ گوٚمُت۔ اے میانہِ پوٚترا، اے اگر حض ژٕ کربلا واتکھ، بہٕ یِمے، مگر بہٕ کوٚت یِمے؟ اے بہٕ یِمہٕ یا قتل گاہ، بہٕ یِمہٕ یا یزید سٕنٛدِس دربارس منٛز، کِنہٕ کوٗلۍ سٕنٛدِس تندوٗرس منٛز یِمے لیلہٕ کران۔ ألا لعنة الله على القوم۔ مسافر یِتھَے پٲٹھۍ مران چھا؟ رتھ وندے حسین مےٚ ہسا قرار رووُم خان مال میانیو، ژٕ کر تام گژھٕ۔ جنت واتن سوے گٔیم خان مال میانیو، ژٕ کر تام گژھٕ۔ بہٕ کتہِ ژھانڈن خان مال میانیو، ژٕ کر تام گژھٕ۔ جناب زہرا، اکھ اتھٕ، اکھ دست مبارک پہلوی مبارکس پٮ۪ٹھ۔ ژٕ کر تام گژھٕ۔ اے جناب زہرا، پننِس خانہٕ مٲلِس آلو آلو کران۔ آ، یُس حسین انتظار اوس کران دٮ۪دِ ہٕنٛدِس نادس، آز جناب زہرا ناد ناد دِوان۔ آ، حسین باسے دٮ۪د حسین۔ آ، خانہٕ مال میانیو، ژٕ کر تام کتھ دعویٰ چھُ سارنٕے۔ دعویٰ چھُ جناب زہرا چھِ بے بس، بے کس مظلوم کربلا شان پٮ۪ٹھ کتھ کران۔ آ حسین میانیو، وۄنۍ کتہِ کتہِ ژھانڈتھ خانہٕ مال میانیو، بہٕ گرٕ سُنٛد گژھٕ کِنہٕ گُلۍ میانہِ کُلۍ پٮ۪ٹھ بہٕ وٕچھِ۔ آ خانہٕ مالہِ میانہِ، بہٕ واتا یزید سُنٛد دربار، بہٕ واتا خوٗلہٕ سُنٛد تنوٗرس نِش واتہٕ یہِ۔ آ کِنہٕ کُلِس پٮ۪ٹھ واتے میانہِ حسین۔ آ خانہٕ مالہِ میانیو، بہٕ گرٕ کھولۍ سۄنٛد گژھا کِنہٕ شامس گژھا، کِنہٕ گُلۍ میانہِ کُلہِ پٮ۪ٹھ بہٕ۔ اے جناب زہرا چھِ اتھ قٲفلس پتہٕ پتہٕ پکان، اتھ قٲفلس چھِ پتہٕ پتہٕ پکان۔ ییٚلہِ واتناوُکھ یہِ قٲفلہٕ شہرِ شام، باغِ معاویہس منٛز، ییٚلہِ گٔنڈۍ گُلۍ سرہاے مُبارک تھٲے کُلٮ۪ن اویزان، جناب زینب اکبرس اننایہِ رٲژ ہٕنٛدِ پٔتمہِ پہرِ أمِس مظلوٗم کربلاہس، پننِس مظلوٗم بٲیِس آیہِ مُلاقاتس۔ اتہِ ییٚلہِ مُلاقات کوٚرُن پننِس بٲے سُنٛد، اتہِ وُچھُن باقہٕ باقہٕ گژھان، اتہِ گٔیس دٮ۪دِ ہٕنٛز کتھ، آواز گٔیس کنن، گوشے مُبارکن گٔیس دٮ۪دِ ہٕنٛز کنن آواز۔ دوٚپنس، آے کوٗر یاے، مرگ پھوٚر یہِ کوٗر یاے۔ دپان جناب زینب اکبر سلام اللہ چھِ ونان فاطمہ زہرا سلام اللہ، میانہِ کوٗری، ژےٚ پھوٚرُے مرگ، ژےٚ پھوٚرُے مرگ، ژےٚ وُچھُتھ سٮ۪ٹھاہ مرگ۔ مگر جناب زینب اکبر سلام اللہ چھَس ونان، دپان یہِ اوس جمعہ، جمعہ اوسُکھ اجتماع کوٚرمُت اَتہِ باغِ معاویہس منٛز۔ مگر جناب زینب اکبر سلام اللہ چھَس ونان، آے دٮ۪دِ خبر چھے میٲنۍ دٮ۪دِ، آے دٮ۪دِ اوس یہِ جمعہ۔ آے دٮ۪دی، آے دٮ۪دی، ژٕ چھَکھ میون حال وٕچھان؟ ژٕ چھَکھ وَنان، ژٕ کیٛازِ چھَکھ کوٚبہِ کوٚبہِ پَکان میٛٲنۍ دٮ۪دِ؟ آے میٛٲنۍ دٮ۪دِ، مےٚ چھِ پَتہ ژےٚ چھُے پہلوے مُبارکَس ضربہٕ آمُت، ژےٚ چھُے دستِ مُبارک پہلوے مُبارکَس پٮ۪ٹھ، مگر چھے خبر بہٕ کیٛازِ چھَس نیٚمہِ نیٚمہِ پَکان؟ آے دٮ۪دی، وۄنۍ بہٕ آیَس تھکان چھَس نہٕ بہٕ۔ بوے دکھنے تھر پھُٹرٲومٕژ چھم بہٕ دکھ۔ اے، مےٚ کیٛاہ چھِ تھر دۄکیمٕژ میٛٲنۍ دٮ۪دِ؟ آ دٮ۪دِ، وۄنۍ بہٕ آیَس تھکان۔ چھَس نہٕ بہٕ۔ تھر پھُٹرٲومٕژ چھَم۔ اے بوے دۄکھ، اے بوے دۄکھ چھُ کرٛوٹھ۔ آ زانن ہا بٲے وٲلۍ، آ زانن ہا تِم بیٚنہِ یِمن بٲے وٲلۍ، آ زانن ہا تِم بٲے یِمن بٲے وٲلۍ۔ آے دٔدیٲے وۄنۍ بہٕ آیس تھکان چھَس نہٕ بہٕ تھر پھُٹرٲومٕژ چھَم آے خبر چھے نا دٔدیٲے اوس یِہوے روزِ جمعہ یتھ جمع باین تہٕ گبرن ژٹان۔ آے دٔدیٲے، مےٚ ہسا وَن گۄڈٕ۔ آے دٔدیٲے، وَن گناوار کٔرِس۔ آے مرگن آوار کٔرِس دٔدیٲے۔ آے دٔدیٲے۔ مرگن آوار کٔرِس دٔدیٲے۔ آے مرگن آوار کٔرِس دٔدیٲے۔ آے مرگن آوار کٔرِس دٔدیٲے۔ مےٚ ناے در دِل راوان دٔدیٲے۔ مےٚ ما یہِ مُصیٖبت یا میٲنۍ دٔدیٲے، اوس یِہوے روزِ جمعہ۔ باین تہٕ گبرن۔